أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال رسول الله صلى الله عليه وآله وسلم، علي بن أبي طالب باب الدين، من دخل منه كان مؤمنا ومن خرج منه كان كافرا. صلوات بر محمد و آل محمد. راتھ اوس روزِ ولادت باسعادت امیر المؤمنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ پوٗرٕ محبین امام علی علیہ الصلوۃ والسلام، دوستداران امام علی علیہ الصلوۃ والسلام، بالاخص تہٕ عموماً تمام تِم انسان یِم فضیلتن، اقدارن، بہترین شخصیاتن پسند کران چھِ تہٕ سُہ ضمیر تِہُنٛد زِندٕ چھُ، تِہنٛدِ خٲطرٕ اوس واریاہ عظیٖم دۄہ أمِس جناب سٕنٛز ولادت۔ فضائل امیر المؤمنین علیہ الصلوۃ والسلام ونٕنۍ، پرٕنۍ یا گنٛزراوٕنۍ، تِم چھِنہٕ أکِس عام انسان سٕنٛدِس دستِ قدرتس منٛز کینٛہہ۔ چونکہ معروف حدیث چھُ از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہ اگر تمام دریاو مرکب بنن، جوہر بنن، میٖل بنن، تہٕ تمام یِم دُنیاہس منٛز کُلۍ چھِ، یِمن قلم بنن، تمام جِن یِم بیہن گنٛزراونہِ، پتہٕ بیہن لیکھنہِ فضائل امیر المؤمنین، یِم سٲری گژھن ختم، مگر فضیلت امیر المؤمنین گژھِ نہٕ ختم کینٛہہ۔ یہِ عظیٖم شخصیت ییٚلہِ یتھ دُنیاہس منٛز یِوان چھِ، یہِ چھِ فضیلت حسابے یِوان۔ یِتھ کٔنۍ أسۍ زانان چھِ کہِ ولادت أمِس جناب سٕنٛز گٔے خانہ کعبس منٛز۔ خانہ کعبہٕ اوس گۄڈٕ پٮ۪ٹھٕ، ینہٕ پٮ۪ٹھٕ پیغمبرن ہُنٛد سلسلہٕ جٲری گوٚو، ینہٕ پٮ۪ٹھٕ خۄدایس پرستش لٲگٕکھ کرٕنۍ، یہِ اوس سۄ جاے یۄس مُقدس ٲس۔ تمام دیٖنن برونٛٹھ کنہِ ٲس یہِ مُقدس جاے۔ تہٕ اتھ جایہِ ٲس نسبت خۄداوندِ مُتعالس سۭتۍ۔ گرچہ کہِ امہِ ساتہٕ ٲس جٲہلیتُک زمانہٕ، مگر یہِ جاے ٲس تمہِ پتہٕ تہِ واریاہ مُقدس یِوان ماننہٕ۔ خۄداوندِ مُتعالن دیُت پننِس أمِس عظیٖم مخلوٗقس، ییٚمہِ دُنیاہس منٛز یا دُنیاہس منٛز یِنٕس جاے پنُن گرٕ۔ یہِ چھُ شروع، آغاز فضائل امیر المومنین۔ پتہٕ اگر تُہۍ اکھ اکھ دۄہ أمِس جناب سٕنٛدِ زندگی ہُنٛد وٕچھِو، تتہِ وٕچھِو تُہۍ عظمتٕے یٲژ، تھزرٕے یوت، بجرٕے یوت، پرٛٮ۪تھ لحاظ، چاہے بچپن أمِس جناب سُنٛد چھُ، چاہے نوجوٲنی أمِس جناب سٕنٛز چھِ، چاہے جوٲنی چھِ۔ مطلب، أسۍ ہٮ۪کو نہٕ ؤنِتھ بُجر، چوٗنٛکہِ امیر المومنینس آو نہٕ بُجر کینٛہہ۔ أسۍ اگر وٲنٛس وَنو کہِ 50 وُہُر ہیوٚر ہسا گوٚو بٕڈٕ۔ معموٗلاً بٕڈٕ چھُ تٔمِس وَنان، بُزرگ چھُ تٔمِس وَنان، یُس کارو نِش بیٚہہِ، یُس نہٕ کٲم ہیٚکہِ کٔرِتھ کینٛہہ، یُس بیٚہہِ کُنہِ جایہِ کُٹھ رَٹہِ، مکان رَٹہِ، پَتہٕ روزِ لا تعلق تمامن نِش۔ پَتہٕ چھُ وارٕ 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 تٔمِس منٛز سُہ ضعف طٲری گژھان، سُہ چھُنہٕ کٲم پٲم ہٮ۪کان کٔرِتھ۔ دَپان چھِ أمِس آو بُجر۔ أسۍ چھِکھ واریاہ وٕچھان تۄہہِ بُزرگوار، یِمن وٲنٛس واریاہ زیادٕ چھےٚ، مگر وۄتھان بیٚہان کٲم کران چھِ۔ خوب، یِمن چھِنہٕ أسۍ یِتھ کٔنۍ وَنان یِم ہسا چھِ، یعنی بُزرگ بہ این معنی کہِ یِمن چھُنہٕ وۄنۍ یَتھ معاشرس منٛز کانٛہہ رولٕے۔ تیُتھ بُجر آو نہٕ امیر المومنینس، کیازِ امیر المومنین روٗد ٲخرس تام اسلام تہٕ اقدار اسلام کہِ بقا خٲطرٕ میدانس منٛز استاد۔ امیر المومنین روٗد نہٕ کُنہِ جایہِ ژوٗرِ کینٛہہ، بلکہِ استاد روٗد۔ لذا یہِ پوٗرٕ زندگی أمِس جناب سٕنٛز ییٚلہِ أسۍ وٕچھان چھِ، اَسہِ چھُ باسان کہِ اکھ مکتب، اکھ دیٖن پننیو تعلیٖماتو سۭتۍ یُس انسان یژھان تھُرُن چھُ، تمیُک کٲمِل تریٖن نموٗنہٕ چھُ امیر المومنین علیہ الصلوۃ والسلام۔ اسلام چھُ پنٕنۍ تعلیٖمات ہٮ۪تھ یِوان بذریعہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یِم قرآن کہِ ذٔریعہٕ، یِم سخنِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کہِ ذٔریعہٕ۔ یہِ گژھِ من و عن اکھ اپناوُن تہٕ پنٕنۍ زندگی گژھِ یِمن اصوٗلن تہٕ اقدارن پٮ۪ٹھ بسر کرٕنۍ۔ سُہ بنہِ مجسم۔ سُہ مجسم کُس چھُ؟ امیر المومنین، امہِ مکتبُک بہتریٖن شٲگِرد۔ بحیثیت انسان بعد از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم واتہِ نہٕ کٕہٕنۍ تہِ مقام امیر المومنین۔ تتھ چھِ تمام تِم یِم تٔمِس جنابس ہم عصر ٲسۍ، أکِس زمانس منٛز یِم روزان ٲسۍ، ہم رزم ٲسِس، یِم سۭتۍ سۭتۍ مشرکیٖنن خلاف جنگ لڑان ٲسۍ، یِم اسلامٕکۍ تبلیغ کرنہٕ خٲطرٕ شانہٕ بہ شانہٕ امیر المومنین علیہ الصلوۃ والسلامس سۭتۍ تتھ دورس منٛز پکان ٲسۍ، تِم تہِ چھِ اعتراف کران کہِ أسۍ کتہِ تہٕ علی کتہِ، أسۍ ہٮ۪کو نہٕ وٲتِتھ تور کینٛہہ۔ یِم چھِ سٲری اعتراف کران۔ ام المومنین جناب عائشہ رضی اللہ تعالیٰ عنہا چھِ پننِس بابس خلیفہ اولس سوال کران کہِ بابا، بہٕ ییٚلہِ ژٕ وٕچھان چھُس کُنہِ محفلہِ منٛز، تتہِ آسہِ علی مرتضیٰ علیہ السلام، تُہۍ چھِو آسان أمِس تھلہِ تھلہِ وٕچھان، تُہۍ چھِو نہٕ نظر ڈالان اورٕ یورٕ کِہیٖنۍ۔ یہِ کیٛاہ دٔلیٖلہ چھِ؟ اَتہِ چھِ ییٖتیٛاہ اصحاب چھِ سٲری۔ کٲنٛسہِ اوٚن گۄڈٕ پیغمبر سٕنٛدِس رسالتس پٮ۪ٹھ ایمان، کٲنٛسہِ اوٚن دوٚیِم، کٲنٛسہِ اوٚن ترٛیٚیِم، مگر سٲری چھِ در دامنِ رسول اکرم صلی اللہ علیہ وآلہ وسلم پرورش لبان، سارنٕے چھِ عظمت، سارنٕے چھُ تھزر۔ تُہۍ چھِو نہٕ کٲنٛسہِ کُن آسان وٕچھان، تُہۍ چھِو فقط آسان وٕچھان علی سٕنٛدِس اتھ رویہِ نازنیٖنس کُن۔ جناب ابو بکر رضی اللہ تعالیٰ عنہ ووٚتھ پننہِ کورِ، دوٚپنس، مےٚ چھُ بوٗزمُت رسول اکرم صلی اللہ علیہ وآلہ وسلمس نِش۔ یعنی یہِ چھُس نہٕ بہٕ پانہٕ کران، بلکہِ امیُک چھُ اسہِ ارشاد کوٚرمُت پیغمبر اکرم صلی اللہ علیہ وآلہ۔ مےٚ چھُ پانہٕ بوٗزمُت، فرمو رسول اکرم صلی اللہ علیہ وآلہ، النظر علی وجہ علی عبادہ۔ یُس اکھا نظر کرِ رویہِ نازنیٖنِ امیر المومنینس کُن، سُہ چھُ در حالِ عبادت۔ تہٕ بہٕ چھُس ییٖتِس کالس علی سٕنٛدِس بُتھِس کُن بہٕ وٕچھان چھُس، بہٕ چھُس قصدِ عبادت کران۔ یعنی ییٖتِس کالس مےٚ نظر أمِس سٕنٛدِس رویہِ نازنیٖنس پٮ۪ٹھ روزِ، بہٕ چھُس در حالِ عبادت۔ اگر أسۍ نِمون خلیفہ اول تہٕ امیر المومنین، یِم چھِ أکسٕے عصرس منٛز پکان۔ پیغمبرن فرموو نہٕ کٲنٛسہِ مُتعلق کہِ ییٚمۍ سٕنٛدِس بُتھِس کُن نظر کرٕنۍ چھِ عبادت، کٲنٛسہِ مُتعلق۔ اصحابن چھُ پنُن اکھ مقام، اصحابن چھُ پنُن اکھ درجہٕ، مگر کانٛہہ گژھِ یوٗتاہ بُلند، کہِ اگر تٔمۍ سٕنٛدِس بُتھِس کُن نظر کرو، سۄ بنہِ عبادت۔ تہٕ اسہِ آو حُکم کرنہٕ، "زینوا مجالسکم بذکر علی"، پننٮ۪ن مجلسن دِیِو زیٖنت امیر المومنین سٕنٛدِ ذِکرِ سۭتۍ۔ امہِ کھۄتہٕ بٔڑ فضیلت ہیٚکِو نہٕ تُہۍ وٕچھِتھ۔ یعنی تُہۍ اگر علی علی کُنہِ جایہِ کٔرِو، تۄہہِ چھُ یِوان عبادت لیکھنہٕ۔ تُہۍ اگر تصورس منٛز امیر المومنین علیہ الصلوۃ والسلام ؤنِو، تۄہہِ چھُ یِوان عبادت لیکھنہٕ۔ تُہۍ اگر زیارتس امیر المومنین علیہ الصلوۃ والسلامس گٔیِو، تۄہہِ چھُ یِوان عبادت۔ تُہۍ کانٛہہ تہِ کٲمہ أمِس جناب سٕنٛز کٔرِو، یہِ چھُ یِوان عبادت۔ یہِ چھُ تھزر أمۍ سُنٛد، یہِ چھُ بجر أمۍ سُنٛد، اتھ ووت نہٕ أمِس کٕہٕنۍ۔ بہٕ کرٕ بیٚیہِ عرض، پرٛٮ۪تھ أکِس صحابی یُس رسول خدا صلی اللہ علیہ وآلہ وسلم، تِمن چھُ پنُن اکھ مقام، پرٛٮ۪تھ اکھ چھُ پننِس پننِس مقامس پٮ۪ٹھ قٲیِم، تتھ ہیٚکہِ نہٕ انکار کٔرِتھ۔ مگر یُس مقام امیر المومنین علیہ الصلوۃ والسلامس چھُ، سُہ مقام چھُنہٕ کٲنٛسہِ۔ یہِ چھِنہٕ شیعہ ونان، یِم چھِ اصحاب ونان۔ یہِ چھِنہٕ شیعہ ونان، یہِ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ونان۔ اکہِ ساتہٕ چھِ اَمہِ پیغمبر آسان أکِس جایہِ، اَتہِ چھِ آسان یِم سٲری، تہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ دستِ مبارک تھاوان امیر المومنین سٕنٛدٮ۪ن شانۂ مبارکن پٮ۪ٹھ۔ پتہٕ چھِ فرماوان، "هذا امام البررة"، یہِ چھُ نیک انسانن ہُنٛد امام۔ نیک انسان۔ نیکی چھا کانٛہہ خاص؟ نہ، یِم تہِ نیکی چھِ، یِم تِم نیکی کرن تہٕ نیک بنن، تِمن یُس ساروی کھۄتہٕ بوٚڑ نیکوکار چھُ، یُس تِہنٛدِ امامُک درجہٕ تھاوان چھُ، سُہ چھُ علی ابن ابی طالب علیہ الصلوۃ والسلام۔ قاتل الفجرة، یہِ چھُ فٲجرن قتل کرن وول۔ فٲجرن قتل کرن۔ ییٚلہِ کانٛہہ فسق و فجور انجام چھُ دِوان، تہٕ یہِ چھِ اکھ جماعت بنان۔ امیُک چھُ اکھ یہِ تہِ آسان کہِ یہِ ہیٚکہِ رسوخ کٔرِتھ مُختٔلِف لُکن منٛز، تہٕ یِم نیک لُکھ چھِ، تِم تہِ ہٮ۪کن نیکی ترٲیِتھ۔ یہِ چھُنہٕ ہُمنٕے یٲژ امامت کران کینٛہہ کہِ تُہۍ پکناوو بہٕ نِمو نیکی کُن۔ نہ، یہِ چھُ تِمن ہٕنٛدِ نیکی منٛز یِم یِم رُکاوٹ چھِ یِوان، تِمن چھُ سُہ دوٗر کران۔ تہٕ امیر المومنین سٕنٛز زندگی، امیر المومنین سٕنٛز شمشیر، امیر المومنین سٕنٛز زبان، یہِ چھِ پوٗرٕ، اگر بالکل اتھ سیر کرو، یہِ چھُ پوٗرٕ تمام، چاہے کلامہٕ سۭتۍ، چاہے شمشیر سۭتۍ، چاہے نظرِ سۭتۍ، یۄس قتل چھِ کران فٲجرن۔ سیرت امیر المومنین علیہ الصلوۃ والسلام، سۄ چھِ، یعنی یُتھُے تہِ کانٛہہ وٕچھوُن کانٛہہ سیرت امیر المومنینس پٮ۪ٹھ پکان، یٔڈ دگ چھِ کران فٲجرن تہٕ فٲسقن۔ اگر تُہۍ ذکرِ امیر المومنین علیہ الصلوۃ والسلام کٔرِو، دود چھُ وۄتھان فاسقن تہٕ فاجرن، چونکہ یہِ چھُ مجسم، یہِ چھُ مجسم۔ أمِس ہیوٚر ہیٚکِو نہٕ تُہۍ غیر از پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم وٕچھِتھ کِہیٖنۍ۔ منصور من نصرہ، یُس أمِس یٲری کرِ، یُس امیر المؤمنینس یٲری کرِ، سُہ کیٛاہ چھُ؟ سُہ چھُ پانہٕ کامیاب۔ یعنی اگر رول ماڈل بناوو زندگی امیر المؤمنین، کردار امیر المؤمنین، تعلیمات امیر المؤمنین، یہِ گٔے یٲری کرٕنۍ امیر المؤمنین۔ یُس أمِس یٲری کرِ، سُہ چھُ ہمیشہِ کامیاب۔ وۄنۍ اگر کانٛہہ یژھِ کہِ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، امیر المؤمنینس کرِ خوار، چھِ نٲصبی یِم أڑۍ چھِ خوارجی، تِم کیٛاہ چھِ کران؟ تِم چھِ تِتھ کٔنۍ شخصیت امیر المؤمنین برونٛٹھ کَنہِ ترٛاوان، زن چھُ یہِ اکھ عام انسان اوسمُت، یعنی پننہِ رُتبہٕ نِش چھِس والان بۄن۔ یِم چھِ یژھان امیر المومنینس نعوذ باللہ، نعوذ باللہ، نعوذ باللہ خاکم بدہن ذلیل کرُن۔ پیغمبر اکرم فرماوان، نہ، امیر المومنینس گژھِ نہٕ، البتہ ذلیل خوار گژھن تِم یِم یہِ کٲم یژھن کرٕنۍ۔ نہ فقط تِم یِم امیر المومنینس پننہِ مقام بۄن چھِ والان، بلکہِ تِم تہِ یِم امیر المومنینس پننہِ مقامہٕ تھوٚد چھِ نِوان۔ امیر المومنین علیہ السلام سٕنٛز شخصیت تیٚلہِ اثر ترٛاوان، ییٚلہِ تی ونو یہِ سُہ جناب اوس۔ ییٚلہِ ہیوٚر کھالوون درٛاو، یہِ چھُنہٕ علی کینٛہہ۔ ییٚلہِ بۄن والوون مۄکلیو، یہِ تہِ چھُنہٕ علی کِہیٖنۍ۔ یُس پٔزۍ پٲٹھۍ یہِ امیر المومنین علیہ الصلوۃ والسلام چھُ، تہِ اگر کانٛہہ کرِ، خب، سُہ چھُ کامیاب۔ یہِ کُس چھُ اَسہِ یہِ گایڈ لاین، یہِ فرمان کٔمۍ سُنٛد چھُ؟ رسول اکرم صلی اللہ علیہ۔ نسخہٕ۔ یعنی اگر تُہۍ وٕچھان چھِو تعلیٖمات قرآن، اگر تُہۍ وٕچھان چھِو تِم بُلند ارشادات قرآنٕکۍ، ییٚمہِ سۭتۍ اکھ کٲمِل انسان بنان چھُ، سُہ مجسمہٕ کُس چھُ؟ امیر المومنین۔ تُہۍ پٔکِو أمۍ سٕنٛدنٕے کلامن پٮ۪ٹھ، تُہۍ پٔکِو أمۍ سٕنٛدسٕے سیٖرتس پٮ۪ٹھ۔ پرٛٮ۪تھ زمانس منٛز روٗزِو سیٖرت علی ابن ابی طالب پکناوان، اتھ منٛز کٔرِو أمِس یٲری۔ امیُک نتیٖجہٕ کیٛاہ چھُ؟ تُہۍ گٔژھِو کامیاب، تُہۍ وٲتِو پننِس مقامس، بیٚیہِ یُس تۄہہِ مِشن چھُ، سُہ تہِ گژھیو کامیاب۔ وۄنۍ اگر تۄہہِ ہیوٚر کھولوُن یا بۄن وولوُن، یہِ روٗد نہٕ علی کینٛہہ، یہِ چھُ تُہُنٛد علی۔ یہِ چھُنہٕ پیغمبر سُنٛد علی کِہیٖنۍ، یہِ چھُنہٕ سُہ امام البررہ، یہِ چھُ تۄہہِ، یُس تۄہہِ بنووُن، یُس تۄہہِ بنووُن، یہِ چھُ سُہ۔ لذا کیٛاہ؟ یہِ ہیٚکیو نہٕ تۄہہِ یٲری کٔرِتھ کینٛہہ۔ وٕنکیٚس أسۍ چھِ، فی الحال نِمو أسۍ، أسۍ شیعہ چھِ دعویٰ کران کہِ سون امام ہسا چھُ علی ابن ابی طالب۔ تہٕ یُتھُے یُتھ حدیث اَسہِ برونٛٹھ کَنہِ چھُ یِوان کہِ امام البررہ، نیکن ہُنٛد امام، نیکوکارن ہُنٛد امام، اَسہِ چھُ پننہِ جایہِ شانہٕ وگنان، دَپان یہِ چھُ أسی۔ کیٛازِ؟ اَسہِ چھُ یہِ مونمُت امام۔ اَسہِ ییٚلہِ نبوت مۄکلاوان چھِ، پَتہٕ چھِ أسۍ امامت پَران، تَتھ چھِ أسۍ وَنان گۄڈٕنیُک امام حضرت علی علیہ السلام۔ یہِ ہسا چھُ امام، یہِ چھُ پیغمبرس پتہٕ بلا فصل امام۔ خب، أسۍ چھِ امام۔ لذا یژھان کیٛاہ چھِ أسۍ دوٚیمٮ۪ن الفاظن منٛز ونُن؟ چوٗنٛکہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرمومُت، یہِ ہسا چھُ نیکن ہُنٛد امام، پس یُس أمِس امام مانہِ، سُہ چھُ نیکوکار۔ أسۍ چھِنہٕ مانان، أسۍ چھِ نیکوکار۔ آز یہِ علی مرتضیٰ علیہ الصلوۃ والسلام امام مانُن تہٕ نیکی وٕچھِنۍ، یِم چھِ زٕ چیٖز۔ پتہٕ چھُ اَسہِ پنُن پان وٕچھُن، پٔزۍ پٲٹھۍ چھا اَسہِ منٛز نیکی یاژ، خوٗبی یاژ، بہتریٖن چھا أسۍ کہِ أسۍ وَنو یہِ چھُ سون امام۔ بیٛاکھ اکھ امام چھُ، بیٛاکھ اکھ امیر المومنین، یُس میانہِ ذہنُک مخلوق چھُ، یہِ چھُ مےٚ پننہِ ذہنُک کوٚڑمُت۔ تٔمِس سۭتۍ چھَنہٕ لڑٲے وڑٲے کِہیٖنۍ۔ سُہ چھُ، مےٚ چھُ پَنُن، ییٚتنَس چھُ بیٛاکھ محلہٕ، یِمَن چھُ پَنُن، ہُتنَس چھُ بیٛاکھ محلہٕ، یِمَن چھُ پَنُن۔ أکۍ چھُ روٚٹمُت اَکھ پیوٗنٛت، أکۍ چھُ روٚٹمُت اَکھ پیوٗنٛت، أکۍ چھُ روٚٹمُت بیٛاکھ پیوٗنٛت۔ سٲری چھِ تٔتھۍ تناظرَس منٛز اَتھ عظیٖم شخصیتہِ وٕچھان۔ کامل امیر المومنین کٔمِس اَتھِ چھُ؟ سُہ معرفی چھُ کران پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ انا مدینۃ العلم وعلی بابها۔ انا دار الحکمۃ وعلی بابها۔ بہٕ چھُس حکمتُک گرٕ، حقیقتُک گرٕ۔ یہِ علم اعلیٰ تریٖن مقامس منٛز چھُ مےٚ نِش۔ بہٕ چھُس علمُک شہر، مگر امیُک دروازٕ کُس چھُ؟ امیر المومنین۔ بس ییٚمِس تہِ شہرس منٛز آسہِ اژُن، ییٚمِس تہِ گرس منٛز آسہِ اژُن، سُہ کپٲرۍ اژِ؟ دروازٕ۔ یُس وۄنۍ دارِ کِنۍ اژِ، تٔمِس چھِنہٕ ونان یہِ چھُ ژھانڈن وول، تٔمِس چھِ ونان یہِ گوٚو ژوٗر۔ یُس داریو کِنۍ اژِ، یُس لبو کِنۍ پرٛاٹہِ، یُس دیوار پٮ۪ٹھ وۄٹھ دی، دپان چھُ، یہِ چھُ بے ادب، بیٚیہِ چھُ یہِ ژوٗر۔ أمِس چھَنہٕ کُنہِ حٲصِل کرنُک کینٛہہ، بلکہِ أمِس چھُ ہُم سُنٛد حق کھٮ۪نُک آسان۔ خب، اگر اَسہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز سۄ آفٲقی شخصیت پرزناوٕنۍ چھِ، تَمیُک دروازٕ کُس چھُ؟ امیر المومنین۔ مگر کُس امیر المومنین؟ یُس کُل امیر المومنین چھُ، اوٚڑ نہٕ کینٛہہ، یُس پوٗرٕ امیر المومنین چھُ۔ اگر اسہِ حکمت رٹٕنۍ چھےٚ، اتھ گرس، اتھ دارالحکمس منٛز اژُن چھُ، اسہِ چھُ رجوع کرُن کٔمِس کُن؟ امیر المومنین۔ یا علی، انت منی و انا منک۔ یہِ چھُ فرماوان رسول اکرم صلی اللہ علیہ وسلم، ژٕ چھُکھ میانہِ سۭتۍ، بہٕ چھُس چانہِ سۭتۍ۔ یعنی وجوٗدُک حصہٕ پیغمبر اکرم سُنٛد چھُ امیر المومنین۔ انت منی بمنزلۃ ہارون من موسیٰ۔ ژےٚ چھے مےٚ نِش سۄ نسبت یۄس ہارونس موسیٰ ہس نِش۔ فرق چھِ ییٖژٕے یٲژ کہِ نبوت چھنہٕ مےٚ پتہٕ کینٛہہ۔ ژٕ چھُکھ وصی میون، ژٕ چھُکھ جانشین میون۔ یہِ چھُ، اکھ گوٚو کانٛہہ وَنہِ بہٕ کیٛاہ چھُس، بیٛاکھ گوٚو نہ، تٔمِس کھۄتہٕ ییٚمۍ روٚچھمُت چھُ، ییٚمۍ پولمُت چھُ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ امیر المومنینس پنُن گرٕ نِوان، امیر المومنینس چھُ وُہُر۔ تَمہِ پتہٕ چھُس پننِس دامنس منٛز رچھان۔ پتہٕ چھُس خودِ کلامِ امیر المومنین علیہ الصلوۃ والسلام چھُ کہِ بہٕ ہسا ییٚلہِ اتھ تربیتس منٛز آس، رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس تربیتس منٛز آس، خطبہ خاصس منٛز چھُ فرماوان امیر المومنین علیہ الصلوۃ والسلام، "ولقد كنت اتبعه اتباع الفصيل اثر امه"، یِتھ کٔنۍ اوٗنٹہٕ بچہِ پننہِ ماجہِ پتہٕ پتہٕ چھُ پکان، یِتھے کٔنۍ اوسُس بہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ پتہٕ پکان۔ نہ، پتہٕ پتہٕ پکُن نہٕ، یپٲرۍ اوس پکان نہ، اتباع، پیروی اوسُس کران۔ یہِ کینٛہہ مےٚ رسول اکرم صلی اللہ علیہ وآلہ وسلمن فرمو، بہٕ اوسُس تتھ پٮ۪ٹھ عمل کران۔ پتہٕ چھُ پانے فرمان، "یرفع لی فی کل یوم من اخلاقہ علما"، پرٛٮ۪تھ دۄہ اوس اکھ اکھ علم بُلند کران میانہِ خٲطرٕ۔ کمِچ؟ اخلاقن ہٕنٛز، بہترین زندگی، اقدارن ہٕنٛز، تعلیمات آفٲقین ہٕنٛز۔ "ویأمرنی بالاقتداء بہ"، مےٚ اوس کران امر یِمن چیٖزن کر اقتدا۔ بہٕ اوسُس تِم چیٖز عملاوان، پتہٕ اوسُم دوٚیمہِ دۄہ بیٛاکھ چیٖز ہیٚچھناوان۔ بہٕ چھُس قدم بہ قدم نبی اکرم صلی اللہ علیہ وآلہ وسلمن ہیٚچھنومُت۔ بہٕ اوسُس پرٛٮ۪تھ ؤریَس منٛز ییٚلہِ پیغمبر گژھان اوس غارِ حراہس منٛز، امہِ برونٛٹھ، اسلامہٕ برونٛٹھ، یعنی ییٚمہِ ساتہٕ یہِ وُنہِ پیغمبر ظٲہرن پیغمبر بننَے اوس، بہٕ ہسا اوسُس پرٛٮ۪تھ دۄہ تٔمِس سۭتۍ سۭتۍ آسان۔ یعنی بہٕ اوسُن وٕچھان، بیٚیہِ اوس نہٕ تٔمِس کانٛہہ وٕچھان کینٛہہ، یہِ کَتہِ چھُ، کیٛاہ چھُ کران، یوٗت اوسُس بہٕ نزدیٖک۔ ییٚلہِ اسلام آو، وٲحد گرٕ اوس حضرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد، یتھ منٛز اسلام اوس۔ تتھ منٛز ٲسۍ ترٛےٚ نفر، اکھ اوس پانہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، بیٚیہِ ٲس ام المؤمنین خدیجۃ الکبریٰ سلام اللہ علیہا، بیٚیہِ اوسُس بہٕ۔ ییٚتہِ اسلام اوس یِوان وننہٕ، یِمو ترٛیٚیو وغٲر نسا اوس نہٕ کٕہٕنۍ۔ "ارى نور الوحی والرسالہ و اشم ریح النبوہ"۔ بہٕ اوسُس رسالتُک نوٗر، نبوتُک نوٗر وٕچھان۔ بہٕ اوسُس سُہ خوشبو نبوتٕچ محسوٗس کران۔ "ولقد سمعت رنة الشیطان حین نزل الوحی علی"۔ ییٚمہِ ساتہٕ وحی نٲزِل گوٚو، تِم کرٛیکہٕ، تِم فریاد شیطان سٕنٛدۍ بوٗز مےٚ۔ پتہٕ کوٚرُم سوال، "فقلت یا رسول اللہ، ما هذه الرنة؟" یِم کرٛیکہٕ کیٛاہ چھِ؟ یہِ کُس دِوان؟ پیغمبرن فرمو، "هذا الشیطان قد آیس من عبادتک۔" یا علی، یہِ ژٕ بوزان چھُکھ، یہِ چھُ شیطان سٕنٛدۍ فریاد۔ سُہ گوٚو وۄنۍ نا اُمید تٔمِس کران عبادت۔ کمہِ سۭتۍ؟ لا الہ الا اللہ سۭتۍ۔ "انک تسمع ما اسمع"، ژٕ چھُکھ تہِ بوزان یہِ بہٕ بوزان چھُس۔ "وتری ما اری"، ژٕ چھُکھ تہِ وٕچھان یہِ بہٕ وٕچھان چھُس۔ "فقط الا انک لست بنبی ولکنک لوزیر و انک لعلی خیر"۔ جز آن کہِ پیغمبر چھُکھ نہٕ ژٕ کینٛہہ، پیغمبر چھُکھ نہٕ ژٕ کینٛہہ۔ ژٕ چھُکھ ولی تہٕ میون وزیٖر، بیٚیہِ چھُکھ خیر چہِ وتہِ پٮ۪ٹھ۔ یہِ چھُ خودِ تصدیٖق رسول اکرم صلی اللہ علیہ وآلہ وسلم کران۔ کُلہِ زندگی امیر المومنین سٕنٛز، کُلہِ زندگی فضیلت انسان، یعنی حقیقتاً مکتبہ اسلامس منٛز یُس انسان آسہِ، سُہ اگر کُنہِ جایہِ آسہِ وٕچھُن، سُہ چھُ امیر المومنین۔ عبدِ وۄدس کھوٚت سیٖنس پٮ۪ٹھ، شمشیر چھس اتھس کٮ۪تھ۔ یہِ یُتھ شخص ییٚمۍ تھر تھر ژٲنۍ تمام مُسلمانن، برونٛٹھ کُن پوٚک نہٕ کٕہٕنۍ۔ جُز یہِ جوان یُس برونٛٹھ کُن آو، یہِ دُشمنس پٮ۪ٹھ لٔبٕن کامیٲبی، سیٖنس پٮ۪ٹھ کھوٚتُس پٮ۪ٹھ، وۄنۍ چھس گردن ژٹٕنۍ، یُتُے یوت چھُس کرُن، یہِ دُشمن مرِ۔ أمۍ کٔر غٲر اخلٲقی کٲم، أمۍ کٔر غٲر اخلٲقی کٲم۔ آبِ دہان لویُن امیر المومنین، امیر المومنین تُل دُشمنٕے یَلہٕ، درٛاو پھیوٗر اورٕ یورٕ پھیران۔ پتہٕ ییٚلہِ مورُن، پتہٕ پتہٕ پرٛژھہَس، دوٚپُس، یا علی، ژٕ اگر أمِس پٮ۪ٹھ فتح لوٚبُتھ، یَلہٕ کیٛازِ ترٛووتھن؟ یہِ چھُ اسلام، یَلہٕ کیٛازِ ترٛووتھن؟ دوٚپُکھ، أمۍ کٔر بے ادبی۔ مےٚ دوٚپ، بہٕ اگر أمِس گردن ژٹہٕ، اتھ منٛز آسہِ میون شرارت شٲمِل۔ یُس أمۍ مےٚ سۭتۍ بے ادبی کٔر، ییٚلہِ بہٕ أمِس سر ژٹہٕ، یہِ آسہِ نہٕ خالصتاً لوجہ اللہ کہِ أمۍ کٔر مےٚ سۭتۍ بے ادبی۔ بہٕ چھُس نہٕ یژھان کٕہٕنۍ کٲم کرٕنۍ خۄدایَس وَغٲر، لہذا ترٛووُم یَلہٕ۔ ییٖتِس کالس مےٚ یہِ خشم، یہِ غضب ووٚتھ، پتہٕ کٔرمَس تھپھ، مورُن۔ بہٕ یۄس تہِ کٲم کرٕ، یہِ گژھِ آسٕنۍ فقط، فقط، فقط خۄدایَس خٲطرٕ، نہ کہِ امیر المومنس پانس خٲطرٕ۔ یہِ چھُ سانہِ خٲطرٕ اکھ سبق اکھ کہِ یِم دعویٰ چھِ کران، اَسہِ چھُ امام امیر المومنین۔ وَنُن چھُ سہل، پرٛٮ۪تھ کانٛہہ چیٖز وَنُن چھُ سہل، کانٛہہ چیٖز تصور کرُن چھُ سہل۔ کانٛہہ بوٚڑ سے بوٚڑ چیٖز اکھ کٔرِو تُہۍ تصور، سہل چھُ، مگر عمل کرٕنۍ چھِ سہل۔ عمل کرٕنۍ چھِ۔ یِتھ کٔنۍ مےٚ عرض کوٚر کہِ خودِ پیغمبر اکرم فرماوان کہِ اصلاً دُنیاہس منٛز ہیٚکہِ نہٕ فضائل امیر المؤمنین کما حقہ بیان گٔژھِتھ۔ یا اکھ روایت چھِ کہِ پانہٕ فرماوان، اگر بہٕ أمۍ سٕنٛدۍ تۄہہِ فضائل ونو، مےٚ چھُ باسان تُہۍ ہیٚکِو نہٕ تِم ہضم کٔرِتھ کِہیٖنۍ۔ یِتھ کٔنۍ معموٗلی کینٛہہ چیٖز کینٛژو لُکو وُچھ کہِ تِم گٔے وَتہِ تَلَے، تِمن باسیو یہِ چھُ کیٛاہ تام۔ یعنی اکھ اِنسان ییٚلہِ پننِس عالی تریٖن مرتبس پٮ۪ٹھ واتان چھُ، یِم برونٛٹھ کَنہِ جٲہِل چھِ، تِمن چھُنہٕ تران فِکرے، وۄنۍ چھا یہِ خۄدا کِنہٕ وۄنۍ چھُ یہِ مخلوٗق۔ چونکہ خۄدا چھُ پانہٕ وَنان، میانہِ بندٕ، میٲنۍ کر عبادت، میٲنۍ کر اطاعت۔ تیوٗتاہ کھالتھ تھوٚد، تیوٗتاہ کھالتھ تھوٚد۔ یِتھ کٔنۍ بہٕ وَنان چھُس کُن فیکون، یِتھ کٔنۍ وَنکھ ژٕ تہِ۔ مگر چھُکھ کیٛاہ میون بندٕ؟ بنکھ کَمہِ سۭتۍ؟ بندگی سۭتۍ، بنکھ اطاعت سۭتۍ۔ اگر امیر المومنین کانٛہہ خارق العادہ کٲم کرِ، اگر امیر المومنین علیہ الصلوۃ والسلام کانٛہہ تِژھ کانٛہہ کٲم کرِ کہِ اَسہِ باسہِ یہِ چھُ کیٛاہ تام عجیٖب غریٖب، ہُہ، یہِ چھُنہٕ کانٛہہ، خۄدایَن چھُنہٕ مخصوٗص کوٚرمُت امیر المومنس۔ کینٛہہ چیٖز چھِ خٲصیت امامتٕکۍ، کینٛہہ چیٖز چھِ خٲصیت امام، تَتھ ہیٚکہِ نہٕ بیٛاکھ وٲتِتھ کینٛہہ۔ یُس مقام خودِ سۄے امیر المومنین علیہ الصلوۃ والسلام چھُ پیش پروردگار، سُہ ہیٚکہِ نہٕ کٕہٕنۍ وٲتِتھ تور۔ مگر خۄداے چھُ اَکہِ لَٹہِ وَنان بنٛدَن، تُہۍ کٔرِو میٲنۍ اطاعت، تُہۍ کٔرِو میٲنۍ عبادت، بہٕ واتناوو تُہۍ آسمانَس۔ یِتھ کٔنۍ بہٕ چھُس وَنان کُن فیکون، یِتھ کٔنۍ چھُ وَنان، تُہۍ چھِو نا وٕچھان کانٛہہ صاحبِ نفس چھُ، مومِن، مُتقی، پرہیزگار، عٲبِد، زٲہِد، پرٛٮ۪تھ کانٛہہ چیٖزا یُس تُہۍ خوٗبی ہُنٛد وٕچھِو، سُہ وٕچھِو تٔمِس منٛز مُجسم۔ ؤلی خۄدا چھُ۔ أمِس تہِ چھِ أسۍ بٮ۪مار تُلان، نِوان چھِ۔ أمِس بٮ۪مارَس چھُکھ آسان جواب کوٚرمُت۔ یعنی یِمن اَتھِ یہِ علم چھُ، تِمو چھُ آسان أمِس جواب کوٚرمُت۔ تہٕ مٲدی یِم تہِ اَسہِ اسباب چھِ أمِس بچنٕکۍ، تِم چھِ آسان سٲری ختم گٔمٕتۍ۔ تِم چھِ دَپان مُشکِلی 5 دۄہ، 10 دۄہ، 15 دۄہ، یہِ ہیٚکہِ نہٕ بٔچِتھ کینٛہہ۔ پتہٕ چھِ أسۍ کٲنٛسہِ صاحبِ نفسس نِش گژھان، کٲنٛسہِ ؤلی خۄدایَس نِش گژھان۔ سُہ چھُ قرآنہ پران تٔمِس، دُعا پران تٔمِس۔ یہِ اِنسان چھُ واپس پھیران، یہِ چھُ گژھان وارٕ وارٕ ٹھیٖک۔ ییٚلہِ یہِ ٹھیٖک پہمن چھُ گژھان، أمۍ سٕنٛدۍ گرِکۍ چھِ تُلان، نِوان چھِس ڈاکٹرس، ونان چھِ ڈاکٹرن، تۄہے ووٚنوُ أمِس نیرن 15 دۄہ، آز گٔیِس 4 رٮ۪تھ، یہِ موٗد نہٕ کِہیٖنۍ، أمِس کیٛاہ دٔلیٖل گٔے؟ تِم چھِ بیٚیہِ یِمے اسباب، یِمے چیٖز تُلان، ترٛاوان أمِس پٮ۪ٹھ، کران، دپان، نہ، أمِس چھُنہٕ وۄنۍ کِہیٖنۍ، دوا سۭتۍ گوٚو، دپان، نہ، سُہ چھُنہٕ مُمکِنٕے، دوا سۭتۍ گژھِ نہٕ یہِ ٹھیٖک کِہیٖنۍ، تیٚلہِ کیٛاہ گوٚو؟ مےٚ چھُ پتہ۔ ہیٚرِ اوس، یہِ چھُ تُلُن۔ کُس تانۍ کھوٚت، ییٚمۍ ہیٚرِ بدلوو۔ یہِ ہیٚکیٛاہ بدونِ اذنِ خۄدا کٔرِتھ یِم چیٖز؟ خۄداے سٕنٛدِ اذنہٕ وغٲر ہیٚکہِ نہٕ پتہٕ ہِلِتھ کُنہِ جایہِ۔ اَتہِ چھَنہٕ کَتھٕے کانٛہہ۔ یِم ہٮ۪کن۔ موٗدمُت چھُ اِنسان، جناب عیسیٰ علیہ السلام چھُ قبرِ پٮ۪ٹھ تُلان تٔمِس تھوٚد۔ خۄدا چھُ پانہٕ وَنان، نہ، یہِ یی نہٕ واپس۔ یُس موٗد، سُہ موٗد۔ تُہۍ پٔرِو قرآن، واریاہَن جایَن چھُ تمنا کران یہِ بندٕ، پروردگارا، اَکہِ لَٹہِ سوز تہٕ مےٚ ژٕ واپس۔ خۄدا چھُ وَنان، نہ، یہِ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ۔ خۄدا ہیٚکہِ نہ یہِ کٔرِتھ؟ ہیٚکہِ۔ تٔمِس چھُنہٕ مسلہٕ کٕہٕنۍ۔ اُمت مٲرٕن، اُمت تُلہِ واپس۔ اکھ اُمت آو مۄیہِ آز برونٛٹھ 30 ؤری، 40 ؤری، 50 ؤری، منٛزٕ گژھِ کُنہِ جایہِ کینٛہہ، دَپان، ہے، فلٲنۍ علاقس منٛز ٲسۍ لسان بسان، تِم ٲسۍ 40 وٕہٕرۍ برونٛٹھ موٗدمٕتۍ، یِم ؤتھۍ آزٕ واپس۔ کوٚر کٔمۍ؟ خۄدایَن۔ خۄدایَس تام چھُ پرٛٮ۪تھ کانٛہہ چیٖز۔ اما خۄداے چھُنہٕ یتھ کائنات کِس ناموٗسس سۭتۍ گِنٛدان کینٛہہ۔ اما مٔنٛزۍ مٔنٛزۍ چھِ تِم چیٖز ہاوان سانہِ خٲطرٕ کہِ تُہۍ ہیٚکِو اتھ وتہِ منٛز پٔکِتھ، یُتھ نہٕ تۄہہِ باسیو کہِ نہ، یہِ چھُ نامُمکِن۔ ییٚلہِ اکھ عام انسان یُس ریاضت کران چھُ، پتہٕ چھِ تٔمِس ونان، امہِ ریاضتُک یُس ژےٚ یہِ مکتب کھوٗلُتھ، امیُک آگُر کتہِ چھُ؟ یہِ چھُ دپان علی مرتضیٰ۔ یُس ہسا بہٕ یہِ سلسلہٕ پکناوان چھُس، ییٚلہِ تُہۍ یہِ پتھ کُن، پتھ کُن، پتھ کُن نِیِو، یہِ کوٚت واتہِ؟ امیر المومنینس۔ کیازِ؟ ساروِیو کھۄتہٕ بوٚڑ عٲرِف چھُ سُے۔ یا أسۍ ونوس پننہِ پٲٹھۍ، نہ، ساروِیو کھۄتہٕ بوٚڑ پیٖر چھُ سُے، تٔمِس وغٲر چھُنہٕ کٕہٕنۍ۔ خوب، ییٚلہِ تٔمۍ سٕنٛدِ امہِ تعلیٖماتن پٮ۪ٹھ پٔکِتھ اکھ نفر ہیٚکہِ یِم چیٖز کٔرِتھ، خودِ امیر المومنین کیٛاہ ہیٚکہِ کٔرِتھ؟ کیازِ؟ بہتریٖن بندٕ چھُ، بہتریٖن بندٕ چھُ خۄداے سُنٛد۔ یِم فضائل یِم أمِس جنابس متعلق چاہے شیعہ چاہے سنی بیان کران چھِ، کتابہٕ ہا چھِ بٔرِتھ۔ رسالو پٮ۪ٹھ تا، مٲنۍ تو تُہۍ، موسوعہ 14-15 جلدٕ تام۔ یِمن لقبٕے چھُ فضائل امیر المومنین، فقط فضیلت لیکھِتھ۔ یا علی انت سید فی الدنیا، ژٕ چھُکھ سردار دُنیاہَس منٛز، سید فی الآخرہ، بیٚیہِ چھُکھ کَتہِ؟ ٲخرتَس منٛز۔ اَمہِ برونٛٹھ تہِ چھُ مےٚ کینٛہہ واریاہ لَٹہِ عرض یہِ کوٚرمُت کہِ یِم یَژھان آسَن نہ کینٛہہ یِمو شخصیتو منٛز رَٹُن، اکھ طریٖقہٕ چھُ یِم شخصیت پرزناونٕچ، یِمن چھِ معرفت یِہٕنٛز حٲصِل کرٕنۍ۔ اکھ طریٖقہٕ چھُ یِہوٚے، مثلاً امیر المومنین زانوون بزبان رسول اکرم صلی اللہ علیہ وسلم، یہِ چھُ بہتریٖن چیٖز۔ اتھ چھُ پتہٕ دوٚیِم حصہٕ، سُہ چھُ یہِ کہِ یہِ پیغمبر فرماوان چھُ، یِم خاص القاب یِم امیر المومنینس دِوان چھُ، یِم چھِ پتہٕ در زندگی امیر المومنین جستجو کرٕنۍ۔ ژٕ ہسا چھُکھ سید، سید یعنی زیُٹھ دُنیاہَس منٛز۔ خوب، ییٚلہِ پتہٕ امیر المومنین آو، کۭتیو مون یہِ زیُٹھ؟ أسۍ مانو فی الحال دُنیٲوی حکوٗمت ترٛٲیِو تُہۍ اَکہِ طرفہٕ۔ زیُٹھ ہسا چھُکھ ژٕ اَمہِ خٲطرٕ کہِ ژٕ ہاوکھ اَسہِ یِم معارف دینی، اَتھ سا کَرَکھ ژٕ اَسہِ رہنمٲیی۔ کۭتیو مون؟ یا علی انت الامام البررہ، ژٕ ہسا چھُکھ نیکن ہُنٛد امام۔ کۭتیو نیکو مون؟ امام، امام، لفظ امام چھُ اکھ بدل اکھ معنی تھاوان۔ کۭتیو مون؟ گوٚو، ژٕ ہسا چھُکھ حجت اللہ فی ارض، ژٕ ہسا چھُکھ خۄداے سٕنٛز حجت کتھ پٮ۪ٹھ؟ زٔمیٖن پٮ۪ٹھ۔ وۄنۍ ییٚلہِ اَکہِ وقتہٕ چھُ پیغمبر تہٕ یورٕ چھُ امیر المومنین۔ پیغمبر چھُ فرماوان، لُکھ چھِ بوزان، أمۍ سٕنٛدِس بٕتھِس کُن وٕچھُن چھِ عبادت، أمۍ سٕنٛز ذِکر کرٕنۍ چھِ عبادت، أمِس سۭتۍ وۄتھُن بِہُن چھِ عبادت۔ یہِ کُس فرماوان؟ رسول اکرم صلی اللہ علیہ وسلم۔ بۄنہٕ کم چھِ یِم اصحاب بوزان چھِ۔ پیغمبر درٛاو ییٚمہِ دُنیا، آیا یِم فضیلت آسا فقط پیغمبرس تام منحصر کِنہٕ یِم آسہٕ اَمہِ پتہٕ تہِ؟ پیغمبر کیازِ چھُ یہِ فرماوان؟ چونکہ مےٚ پتہٕ روزکھ ژٕ، لُکو یہِ پرزنٲوزیون نمو نمو چیٖزو سۭتۍ۔ أمِس منٛز چھِ نم نم خٲصیت۔ یہِ ہیٚکیو تۄہہِ مےٚ پتہٕ بکار لٔگِتھ۔ پتہٕ کۭتیو مون؟ کِہیٖنۍ۔ احترام یُس تٔمِس جنابس کوٚرُکھ، سُہ پننہِ جایہِ۔ بہٕ وَنہٕ اَتھ منٛز اَکوے چیٖز، احترام، حالانکہ وٕنکیٚس تہِ، یہِ نہٕ کہِ تَمہِ ساتہٕ، وٕنکیٚس تہِ۔ احترام یہِ کہِ ژٕ حظ چھُکھ یَتھ جایہِ لایق، مگر بیٛاکھ نفر چھُ سُے بِہِتھ۔ ژٕ ییٚلہِ یِکھ، أسۍ وۄتھوے تھوٚد، ژٕ ییٚلہِ یِکھ، أسۍ کَروے سلام، مگر یہِ ژےٚ حق چھی، تہِ دِموے نہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ خلیفہ ثانی زخمی گٔے، پتہٕ ووٚن تِمو، مےٚ پتہٕ یُس خلیفہٕ گژھِ، سُہ ہسا کرن شےٚ نفر تعیٖن، تہٕ یہِ خلیفہٕ بنہِ یِموٕے شیٚیو نفرو منٛز۔ تِمن منٛز چھُ اکھ امیر المومنین علیہ السلام۔ وۄنۍ ییٚمہِ ساتہٕ سُہ گوٚو، حالانکہ مےٚ چھُنہٕ تتھ پٮ۪ٹھ ذِکر کرُن، اکھ چیٖز تھاوُن۔ شرط لگووُکھ کہِ خوب، دوٚپہَس، یا علی، ژٕ چھُکھ بہتریٖن، ژٕ ہٮ۪کَکھ خلیفہٕ بٔنِتھ، اما شرط چھُ۔ امیر المومنین فرموو، کیٛاہ شرط کیٛاہ چھُ؟ دوٚپہَس، شرط چھُ یہِ کہِ ژےٚ چھے خلافت کرٕنۍ کتاب اللہ، یعنی یہِ کینٛہہ قرآنس منٛز لیکھِتھ چھُ، اتھ پٮ۪ٹھ چھے ژےٚ خلافت کرٕنۍ، یِہوٚے چھُ قٲیِم و دٲیِم کرُن۔ امیر المومنین، سمعا و طاعة، یہِ چھُ بہتریٖن۔ دوٚیِم، سنت رسول خدا صلی اللہ۔ امیر المومنین، خوب، اصل، کتاب اللہ و سنت رسول اللہ، یہِ چھُ ٹھیٖک۔ نہ، ترٛیٚیِم شرط چھُ۔ دوٚپَس، ترٛیٚیِم کیٛاہ چھُ؟ امیر المومنین، ترٛیٚیِم کیٛاہ؟ بس سنت شیخین، خلیفہ اول و خلیفہ ثانی، یُس یِمو پننِس دورِ حکوٗمتس منٛز طریٖقہٕ کار اپنوو، سُے طریٖقہٕ کار چھُے ژےٚ اپناوُن۔ امیر المومنین فرموو لاجِکل جواب، بہتریٖن منطقی جواب۔ بہٕ وَنہٕ سُہ پننٮ۪ن الفاظن منٛز کہِ یِم تہٕ بہٕ، خلیفہ اول و خلیفہ ثانی تہٕ بہٕ، أسۍ چھِ اَکے مکتبٕکۍ۔ اَسہِ چھِ یہِ سٹرگل، یہِ جدوجہد کٔرمٕژ یِکوَٹَے۔ اَسہِ چھُ یِکوَٹَے روٚٹمُت رسول اکرم صلی اللہ علیہ وآلہ وسلمس نِش درس۔ اَسہِ چھِ سارنٕے مجددن ہٕنٛز ڈگری۔ أسۍ چھِ اکابر کَمِکۍ؟ اسلامٕکۍ۔ یِم تہِ ییٚتنَس شےٚ نفر چھُو یا پانٛژھ نفر مےٚ بغٲر، تُہۍ تہِ چھِو بہتر۔ یِمن ہُنٛد تُہۍ وَنان چھِو، تِم تہِ چھِ بہتر۔ سنت خدا، یعنی کتاب خدا و سنت رسول چھُ کٲفی، سُہ چھُ اصل۔ وۄنۍ یۄس مےٚ حکوٗمت چھِ کرٕنۍ، یہِ کرٕ بہٕ پننہِ اجتہاد، پننہِ طریٖقہٕ۔ یہِ چھُ لاجِکل جواب۔ یِتھ کٔنۍ جناب ابو بکرن کٔر پننہِ طریٖقہٕ، جناب عمرن کٔر پننہِ طریٖقہٕ۔ ہو، وۄنۍ یُس ترٛیٚیِم یی، سُہ کیٛاہ کرِ؟ یہِ چھُنہٕ تابعیٖنو منٛز کینٛہہ۔ یہِ چھُنہٕ سُہ ییٚمۍ نہٕ رسول اکرم وُچھمُت چھُ۔ کانٛہہ اَنوون، تٔمِس دَپو، ژےٚ چھے صحبت کٔرمٕژ رسول خدا صلی اللہ علیہ وسلم سۭتۍ؟ دَپہِ، نہ، مےٚ چھُ بوٗزمُت مٲلِس نِش، مول اوس صحابی۔ ہو، أمِس وَنو، ژٕ ہٮ۪کَکھ نہٕ سمجھِتھ سُنتِ رسول، ییٖتِس کالَس نہٕ ژٕ تِہِنٛز سُنت سمجھکھ، یِم تٔمِس سۭتۍ وۄتھان بیٚہوان ٲسۍ۔ وۄنۍ چھِ یِم سٲری یِکوَٹَے، یِم چھِ اَکے ژاٹہٕ حالٕکۍ۔ امیر المومنین فرموو، نہ، کتاب اللہ، سنت رسول اللہ، اجتہاد گوٚو مےٚ پَنُن، طریٖقہٕ گوٚو مےٚ پَنُن، یِتھ کٔنۍ مےٚ۔ دوٚپہَس، نہ، تہِ گژھِ نہٕ کِہیٖنۍ۔ یہِ چھُ لاجِکل اکھ جواب، بہتریٖن جواب، یعنی اتھ منٛز چھُنہٕ کانٛہہ لڑٲے، نہٕ کانٛہہ شیعہ سُنی، کٕہٕنۍ قٕصہٕ نہٕ۔ واریاہ چیٖز یِم جناب ابو بکر رضی اللہ تعالیٰ عنہ کران چھِ، تِم چھِنہٕ جناب عمر رضی اللہ تعالیٰ عنہ کران کِہیٖنۍ۔ یہِ گٔژھۍزیو پٔرۍزیو۔ بعضی چیٖز چھُ بدلاوان، چوٗنٛکہِ زمانہٕ چھُ تٔمۍ سُنٛد۔ زمانٕکۍ شرٲیِط چھِ تٔمِس پتہ یُس تتھ زمانس منٛز موٗجوٗد چھُ۔ حق چھُ تٔمِس۔ اکھ مجتہد آو اسہِ آز برونٛٹھ 100 ؤری۔ أمۍ مجتہدن چھُ، یہِ چھُ بڑیو مجتہدو منٛز فحل، بوٚڑ اکھ مجتہد، مگر یہِ چھُ أکِس زمانس منٛز روزان، اتھ زمانس چھِ پنٕنۍ شرٲیِط۔ بیٛاکھ مجتہد آو وۄنۍ یتھ زمانس منٛز، یہِ چھُ پننٮ۪ن شرٲیطن پٮ۪ٹھ۔ یہِ چھُنہٕ تہِ کران یہِ ہُہ مجتہد کران چھُ، تَمہِ لگو یہِ چھُ غلط تہٕ ہُہ تہِ چھُ غلط۔ نہ، پنُن پنُن زمانہٕ، پنٕنۍ پنٕنۍ مسٲیِل۔ چھا کِنہٕ نہ؟ مختلف، یہِ چھُ آمُت۔ امیر المومنین کوٚرُکھ نہٕ امام قبوٗل، امام بنہِ ونہٕ پیشوا۔ وۄنۍ گٔے پتہٕ زٕ شاخہٕ امت مسلمانس۔ ایک تُج علم، أسۍ ہسا چھِ پیروکار امیر المؤمنین، پیروکار، محب نہٕ کینٛہہ، پیروکار، چونکہ محب ٲسۍ سٲری۔ بیٚیہِ تُلہِ یہِ کہِ نسا أسۍ چھِ سارنٕے اصحابن سۭتۍ، پٔرٹِکیوٗلر کٲنٛسہِ اصحابس سۭتۍ نہٕ کینٛہہ۔ اصحابن ہسا چھِ پننہِ پننہِ لیولہٕ۔ افضل چھُ اکھ، تَمہِ پتہٕ چھُ بیٛاکھ، تَمہِ پتہٕ چھُ بیٛاکھ، تَمہِ پتہٕ چھُ ژوٗرِم نمبر ہسا چھُ یِوان امیر المومنین سُنٛد۔ أسۍ ہسا پکناوو یہِ سلسلہٕ وۄنۍ یِتھَے کٔنۍ۔ وۄنۍ یِمو ووٚن، دوٚپُکھ، نسا أسۍ ہسا چھِ پیروکار امیر المومنین، أسۍ ہسا چھِ مانان، أسۍ چھِ شہادت دِوان خلیفتہ بلا فصل، با تِم تمام فضٲیل یِم امیر المومنینس چھِ، یِم از زبانِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم صٲدِر گٔمٕتۍ چھِ تہٕ اسہِ تام اصحاب جلیل القدرو ہٕنٛدِ ذٔریعہٕ وٲتمٕتۍ چھِ۔ أسۍ ہسا چھِ پننہِ جایہِ وٕچھان، بہتریٖن فرد چھُ یِہوٚے، لذا حجت خدا چھُ یِہوٚے، امام چھُ یِہوٚے۔ بنوو یہِ أکۍ جماعتن امام۔ مقدس نفر چھُ، اتھ چھُس نہٕ شک کٕہٕنۍ۔ الہی شخصیت چھُ، اتھ چھُس نہٕ شک کٕہٕنۍ۔ واریاہ مقدس، واریاہ۔ سٲری سرخم، تمام مسلمان أمِس برونٛٹھ کنہِ سرخم۔ بقول رہبر معظم انقلاب، تُہۍ ییٚمِس تہِ امیر المومنین سٕنٛز شخصیت ؤنِو، ضمیٖر اگر تٔمِس زِندٕ آسہِ، سُہ چھُ سجدٕ کران برونٛٹھ کنہِ اتھ شخصیت۔ تیٖژ چھِ یہِ تھٔز۔ وۄنۍ یِمو بنوو، وۄنۍ یِمو حجت بنوو، وۄنۍ یِمو امام بنوو، وۄنۍ اگر تِمن کُن نظر کرو، ارے واقعاً تِمن چھا یہِ امام کِنہٕ تِم تہِ چھِ ہُتھ محبتسٕے منٛز؟ یعنی بحیثیت رہبر چھا یہِ تِمن، تِم چھا پیروکار؟ تِہُنٛد محبت چھا تیوٗتاہ کہِ تِم چھِ فقط تقدیس نٮ۪بر درٛامٕتۍ، وۄنۍ چھِس پیروکٲری کران، کِنہٕ تِم تہِ چھِ تی؟ زٕ حدیث کرٕ بہٕ ییٚتنس بیان۔ از قول امیر ال، تُہۍ پٔرِو بڑِ صلوات۔ وۄنۍ مون اسہِ، أسۍ ہسا چھِ، خۄدا تھٲیِن اسہِ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن حقیٖقی شیعن منٛز کٔرِنَس شٲمِل۔ اسہِ مون کہِ یہِ شخصیت، یہِ عظیٖم شخصیت، یہِ ہسا چھِ ٹٲٹھ شخصیت تمام مسلمان۔ سٲری مسلمان چھِ أمِس محبت کران، تتھ چھُنہٕ شک کٕہٕنۍ۔ جُز یہِ کہِ ییٚمِس کینٛہہ أنٛدرٕ مُشکِل آسہِ، باقٕے چھِ سٲری امیر۔ اکثر مسلمان چھِ، واریاہ کم چھِ تِم یِمن، تِم تہِ چھِ مجبوٗر ظٲہِرن پتہٕ ونان، مگر أنٛدرٕ چھُکھ بغض۔ نتہٕ چھِ سٲری محبت کران امیر المومنینس۔ کٕہٕنۍ چھُنہٕ یُس دپہِ، نسا مےٚ چھُنہٕ پسند علی مرتضیٰ علیہ الصلوۃ والسلام۔ سٲری چھِ پسند کران۔ یہِ شخصیتٕے تِژھٕے۔ تُہۍ ہیٚکِو نہٕ أمِس جورٕ أنِتھ کِہیٖنۍ۔ أسۍ چھِ دپان، اکھ چھِ أسۍ محبت کران، گوٚو اکھ۔ دوٚیِم، سانہِ خٲطرٕ چھُ یہِ امام۔ وٕنکیٚس چھا؟ وۄنۍ وَنہِ وٕنکیٚس نہ، آز برونٛٹھ 1400 ؤری اوس۔ اَسہِ نِش کیٛاہ چھُ وۄنۍ امام سُنٛد؟ اَسہِ نِش چھُ امام سُنٛد سنت علی، سیرہ علی، کلام علی علیہ السلام۔ اَسہِ نِش چھُ وۄنۍ یِہوٚے۔ سیرت کِتھ کٔنۍ وٲژ اَسہِ نِش؟ سیرت امیر المومنین علیہ الصلوۃ والسلام کیٛاہ ٲس؟ امیر المومنینن کیٛاہ فرمو؟ امیر المومنین علیہ الصلوۃ والسلامن کم چیٖز ؤنۍ کہِ یِم گژھن آسٕنۍ؟ امیر المومنین کیٛاہ چھُ؟ علی خیر البشر۔ انسانو منٛز واتہِ نہٕ أمِس کٕہٕنۍ۔ یِم وۄنۍ أمۍ سٕنٛدِ وتہِ پٮ۪ٹھ پکن، تِم کیٛاہ گژھن آسٕنۍ؟ کیٛاہ گژھن آسٕنۍ؟ قۄدرتی کتھا، اگر أسۍ ونو کٲنٛسہِ، دپان چھِس، ژٕ ہسا چھُکھ گُمراہ گوٚمُت، کیٛازِ ژٕ چھُکھ نہٕ اسلامس پٮ۪ٹھ پکان کِہیٖنۍ۔ وۄنۍ یُس اسلامس پٮ۪ٹھ پکہِ، سُہ کیٛاہ چھُ؟ سُہ چھُ ہدایت یافتہٕ، سُہ چھُنہٕ گُمراہ کینٛہہ۔ ییٚمۍ خۄدا پنُن ولی مون، سُہ کیٛاہ چھُ؟ خۄدا کیٛاہ چھُ تٔمِس کران؟ یخرجہم من الظلمات الی النور۔ ییٚمۍ نہٕ خۄدا پنُن ولی مون، تٔمِس کیٛاہ چھُ؟ من النور الی الظلمات۔ أسۍ چھِ دَپان، أسۍ ہسا چھِ، اکھ چھُ اَسہِ قرآن، بیٚیہِ چھِ اَسہِ سیرت و سنت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، بیٚیہِ ہسا چھُ اَسہِ پیغمبرن تٔمِس پتہٕ پانس پتہٕ تھوٚومُت بیٛاکھ اکھ گاش بنام علی ابن ابی طالب علیہ السلام۔ أسۍ ہسا چھِ شیعہ۔ أسۍ کِتھ کٔنۍ رٹو وۄنۍ تعلیٖم؟ امیر المومنین سٕنٛدیو کلامو منٛز، چاہے سُہ نہج البلاغہ آسہِ، چاہے سُہ غرر الحکم آسہِ، چاہے مختلف کتابہٕ یتھ منٛز کلام امیر المومنین علیہ الصلوۃ والسلام آسہِ۔ امیر المومنین چھُ خیر البشر، شیعہ گژھن آسٕنۍ خیر۔ خود رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، یا علی، ژٕ تہٕ چٲنۍ شیعہ چھِ کامیاب۔ کامیاب یعنی یِمو ہسا گیُنٛد کرکٹ تہٕ یِم گٔے کامیاب۔ سُے کامیاب۔ کامیاب یعنی یِم چھِ دُنیاہس منٛز پرٛٮ۪تھ کُنہِ شعبس منٛز ساروِیو کھۄتہٕ برونٛٹھ۔ زندگی ہُنٛد کانٛہہ تہِ شعبس منٛز وٕچھُن تہٕ شیعہ، سُہ آسہِ نہٕ ناکام، سُہ آسہِ کامیاب۔ یہِ چھُ ضمانت دِوان، یہِ چھُ فرماوُن رسول اکرم صلی اللہ علیہ وسلم۔ امیر المومنین چھُ شاہ کلید دِوان۔ وۄنۍ چھُ میٲنۍ شیعہ گژھن کیٛاہ آسٕنۍ؟ رستگار۔ میٲنۍ شیعہ گژھن کامیاب۔ بہٕ چھُس خیر البشر۔ تُہۍ تہِ گٔژھِو ساروی کھۄتہٕ بہتریٖن۔ خوٗبی بہتریٖن کِتھ کٔنۍ رٹو أسۍ، یہِ کامیٲبی کِتھ کٔنۍ رٹو؟ یہِ کُس چھُ وَنان؟ امیر المومنین۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، العلم سلطان۔ کیٛاہ؟ العلم سلطان۔ علم کیٛاہ چھُ؟ علم چھُ سلطان۔ سلطان یعنی علم چھُ قدرت۔ علم چھُ قدرت، علم چھُ اقتدار، علم چھُ اقتدار۔ من وجدہ صال، ییٚمۍ یہِ علم روٚٹ، تٔمۍ کٔر حکوٗمت۔ ییٚمۍ یہِ علم روٚٹ، تٔمۍ کٔر حکوٗمت۔ وۄنۍ ییٚمۍ نہٕ یہِ روٚٹ، ولم یجدہ صیل علیہ، ییٚمۍ نہٕ روٚٹ، تٔمِس پٮ۪ٹھ کٔرٕکھ حکوٗمت۔ بالکل سادٕ کٲشِر پٲٹھۍ۔ علم کٔرِو حٲصِل، اگر قدرت اتھس کٮ۪تھ رٹٕنۍ چھو۔ یہِ چھِ سٲنۍ منطق۔ أسۍ چھِ ونان، اُمتِ مسلمہ آسہِ ہا بالہٕ بٹھِ لٔجمٕژ، نہ آسہِ ہا کربلا گوٚمُت، نہ آسہِ ہن باقین امامن زہر آمُت دِنہٕ، نہ آسہِ ہا انسٲنیت وٕنکیٚس ییٖژاہ خراب گٔمٕژ، اگر ولایت دِہن بدست امیر ال، یہِ چھا؟ اگر ولایت میلہِ ہا امیر المومنینس، تمہِ پتہٕ میلہِ ہا امام حسن مجتبیٰ ہس، تمہِ پتہٕ میلہِ ہا امام حسینس، تمہِ پتہٕ میلہِ ہا علی ابن الحسینس تا امام زمانہ عجل اللہ۔ سۭتۍ چھِ أسۍ بیٛاکھ عقیٖدٕ تھاوان کہِ تتھ زمانس منٛز ہسا دِژٕکھ نہٕ یِمن اتھِ قدرت کِہیٖنۍ۔ وۄنۍ ہسا چھُ بہِم اولاد یِہُنٛد یِنہٕ وول، تٔمِس کیٛاہ چھُ کرُن؟ تٔمِس چھِ یِہوٚے قۄدرت رَٹٕنۍ اَتھَس کٮ۪تھ۔ یہِ سسٹم بناوُن پانہٕ، یہِ رَٹُن اَتھَس کٮ۪تھ، پانہٕ روزُن پٮ۪ٹھ کَنہِ، یِم سٲری چیٖز شیرٕنۍ، یہِ اقتدار رَٹُن اَتھَس کٮ۪تھ۔ تَمہِ سۭتۍ کیٛاہ گژھِ؟ دُنیا یی برنہٕ عدلہٕ تہٕ دُنیا گژھِ ٹھیٖک، پرٛٮ۪تھ أکِس میلہِ حق، ترقی کرن لُکھ۔ کیٛازِ؟ اقتدار کٔمِس اَتھِ چھُ؟ صالح فردس اَتھِ۔ امیر المومنینس پٮ۪ٹھ تا امام زمانس تام چھِ واریاہ فرق، زمان حساب چھِ واریاہ۔ خوب، امیر المومنین چھُ ونان، وۄنۍ میون یہِ اولاد کر یی، تتھ گٔژھِو تُہۍ تتھ لایق گۄڈٕ بنٕنۍ۔ سۄ لیاقت حٲصِل کرنہٕ خٲطرٕ تہٕ تٔمۍ سٕنٛدِس ظہوٗرس منٛز تعجیل گژھنہٕ خٲطرٕ چھُ ضروٗری کہِ تۄہہِ گژھیو اقتدار آسُن پانس اتھس کٮ۪تھ۔ تمہِ خٲطرٕ کیٛاہ چھُو تۄہہِ؟ علم حٲصِل کرُن۔ بادشاہ کتھ چھنہٕ یہِ کینٛہہ۔ یہِ چھُنہٕ کٲنٛسہِ لٲل مجنوٗن ووٚنمُت کینٛہہ، نہ چھُ یہِ الف لیلہ کُنہِ جایہِ اَسہِ یہِ بوٗزمُت۔ یہِ کُس چھُ فرماوان؟ سون امام، مفترض الطاعہ، ییٚمۍ سٕنٛز اطاعت اَسہِ پٮ۪ٹھ فرض آمٕژ کرنہٕ چھےٚ۔ یہِ چھُ سُہ فرمان، میانیو شیعو، اگر کُنہِ لایق بنُن چھُ، نہ، أسۍ چھِ ونان یہِ چھُ اَسہِ خطاب، نہ، یہِ چھُ پوٗرٕ انسٲنیتس۔ اگر کُنہِ لایق بنُن چھُ، اگر اقتدار اتھس منٛز رٹُن چھُ، اگر پاور اتھس منٛز رٹُن چھُ، تمِچ شاہ کلید کیٛاہ چھُ؟ علم۔ سُہ علم یُس انسٲنیتس بکار لگان چھُ، سُہ علم یُس تُہنٛدِ سوسایٹی ضروٗرت چھُ، یُس تُہنٛدِس معاشرس ضروٗرت چھُ، سُہ علم ییٚمہِ سۭتۍ حکوٗمت ہٮ۪کان چھُ انسان کٔرِتھ۔ علمُک معیار کیٛاہ چھُ؟ خود امیر المومنین۔ یعنی یہِ ژاٹہٕ حال علم نہٕ کینٛہہ، میٹرک پاس تہٕ گامس مِٹھٲے، TDC پاس تہٕ گامس مِٹھٲے، IAS تہٕ طوٗفان، نہ۔ علمُک نتیٖجہٕ گژھِ آسُن اقتدار، اقتدار اقدار علی۔ اقتدار نہٕ میون کینٛہہ، اقتدار اقدار علی علیہ السلام، اقتدار اقدار نبی صلی اللہ علیہ، اقتدار اسلام۔ بہتریٖن ویلیوز گژھن تُہنٛدِ علمہٕ سۭتۍ ایسٹیبلش گژھُن۔ کِہیٖنۍ چھُنہٕ کرُن، علم کٔرِو حٲصِل۔ سۭتی فرمووُن، اگر روٚٹوُن حکوٗمت کٔرِو، اگر روٚٹوُن نہٕ تۄہہِ پٮ۪ٹھ کرنو حکوٗمت۔ یہِ کُس گژھِ حٲکِم؟ کُس بنیو تۄہہِ؟ سُہ ییٚمِس نہٕ تۄہہِ سۭتۍ لوے کھوے چھےٚ کینٛہہ۔ نس رگڑایو، فِکرِ تایو۔ پتہٕ روزنو تۄہہِ پانس بہان، أسۍ حظ بنہو افسر، مگر اسہِ کوٚڑُکھ نا شیعہ زِ۔ تہٕ ژٕ کُس چھُکھ؟ ژےٚ کڑنَے شیعہ زِ، ژٕ کُس شیعہ چھُکھ؟ پتہٕ چھِ أسۍ بہان۔ وتہِ پٮ۪ٹھ پٔکۍ نہٕ کِہیٖنۍ، وتھٕے چھنہٕ پتہ۔ پتہٕ بنٲے بہان پننہِ نااہلی۔ چھِنہ ونان، ناچ نہ جانے آنگن۔ سُہ گوٚیو سُہ شال اوسا کِنہٕ کیٛاہ، سُہ گوٚیو سُہ کھیٚنہِ دچھ۔ ییٚلہِ وۄٹہٕ زٕ ژور لاین، پانٛژھ شےٚ لاین، ٲٹھ لاین، 10، سُہ پِلیو نہٕ دچھِ کِہیٖنۍ۔ بجایہِ یہِ کہِ وۄنۍ تھا مےٚ نا ہیٚچھ نہٕ وۄٹھ تُلِتھ تہٕ یہِ دچھِ گُرنس تھپھ کٔرِتھ۔ دَپنَس، ہے نہ، یہِ چھِ دچھ ژوٚک، یہِ لگہِ نہٕ میٲنِس مِزاجس کِہیٖنۍ۔ تی چھُ گوٚمُت اَسہِ۔ أسۍ چھِنہٕ کُنہِ جایہِ سُلطٲنی کران علم چھِنہٕ أسۍ حٲصِل کران۔ اکھ گٔے ڈگری حٲصِل کرٕنۍ، یہِ گوٚو اکھ، یہِ چھِ سٲری کران۔ بیٛاکھ گوٚو علم حٲصِل کرُن، ییٚمہِ علمہٕ سۭتۍ أسۍ حکوٗمت ہٮ۪کو کٔرِتھ، سُہ چھِنہٕ أسۍ کران۔ پتہٕ ییٚلہِ ونان چھِ عالمِ انسٲنیتس منٛز ونان، ہے، مُسلمان کیازِ نہٕ برونٛٹھ؟ اتہِ چھِنہٕ حظ پتہٕ وٕچھان، ییٚلہِ وٕچھُکھ مثلاً غلام محمد، أمِس چھِ ونان، او، یہِ گوٚو مُسلمانو منٛز۔ اتہِ حظ کڑان مُسلمان ضد۔ أسۍ چھِ ونان، ییٚلہِ وٕچھو غلام علی، أمِس حظ چھِ کڑان نہ ہُہ صحیح، نہ یہِ صحیح۔ امیر المومنین سٕنٛدٮ۪ن فضائلن، امیر المومنین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن سیرتن ترٲیِکھ پہاڑ پٮ۪ٹھ بنی امیہ تہٕ بنی العباسیو تام وٕنیُک تام۔ مگر علم یۄس یِمو پہاڑو ژٔٹِتھ کھٔژ، سۄ چھِ علی ولی اللہ چ علم۔ دُنیا ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ اگر علم حٲصِل کٔرِو، کِہیٖنۍ ہیٚکہِ نہٕ۔ علم یعنی تۄہہِ وغٲر گژھِ نہٕ تتھ منٛز آسُن، تتھ لیولہِ پٮ۪ٹھ کٕہٕنۍ۔ اگر شی چھُو، مٲدانس منٛز، اگر نہٕ چھُو، کیک ژٹنہٕ سۭتۍ گژھِ نہٕ۔ علم چھُ تۄہہِ حکوٗمت کرناوان پننِس پانس پٮ۪ٹھ تہِ، دُنیاہس پٮ۪ٹھ تہِ۔ تُہۍ چھِو دُنیاہس وتھ ہاوان، نتہٕ چھِو تِم چیٖز کران ییٚمہِ سۭتۍ تۄہہِ پانس تہِ وتھ چھو راوان، باقین تہِ چھِو وتھ ژٹان۔ ہو، کیازِ؟ علم چھُ شعوٗر انان، علم چھُ فہم انان۔ سطحی علم نہٕ کینٛہہ، یتھ علمس منٛز ڈیپتھ آسہِ۔ یہِ چھُ فہم انان، شعوٗر انان۔ ییٚلہِ یہِ علم سطحی روٗد، یہِ چھُ بیکلٲزی کرناوان۔ یۄس تۄہہِ راتھ پٮ۪ٹھ، اوترٕ پٮ۪ٹھٕ وٕچھِو، پرٛٮ۪تھ اکھ چھُ وٕنکیٚس وَنان، ہے، یہِ کُس مُصیٖبت، ہے، یہِ کیٛاہ ژاو؟ یعنی وۄنۍ چھُنہٕ اَسہِ تگان خوشی ہُنٛد اظہار تہِ کرنُے۔ سمپل، اَسہِ چھُ وَنُن، اَسہِ ہسا آو امیر المومنین، أسۍ چھِ خۄش۔ وۄنۍ کِتھ کٔنۍ وَنو؟ ہے، ایران چھُنہ یِتھ کٔنۍ کران، عراق ترٛٲیتو تِمن پنُن ماحول، تِمن پنُن طریٖقہٕ۔ تُہۍ وٕچھِو، تۄہہِ کُس طریٖقہٕ چھُو۔ مےٚ چھُ، اَمے، مٲنۍ تو تُہۍ، راتھ دۄہس منٛز سُنی برادری ہٕنٛدۍ واریاہ یِم فون کران، دوٚپُکھ، "مُبارک حظ چھُ، اَسہِ چھُ آز مولا سُنٛد بوٚڑ دۄہ۔" خیر مُبارک تۄہہِ تہِ ٲسنو۔ تہٕ مگر اَسہِ وَن حظ ژٕ، یِتھَے کٔنۍ چھا مَناوُن؟ کِتھ کٔنۍ؟ دوٚپُکھ، یِتھ کٔنۍ فلٲنۍ جایہِ، فلٲنۍ جایہِ۔ اَدٕ یہِ کیٛاہ حُجت چھا؟ یہِ تِمو مَنوو۔ دوٚپُکھ، نہ حظ، اَسہِ حظ وَنیو واریاہَن تہٕ تِمو دوٚپ، ایران تہِ چھِ یِتھَے کٔنۍ مَناوان۔ تَتہِ کَمَن اَتھِ چھُ؟ مثلاً آیت اللہ خامنائی چھا نیران پانہٕ؟ دوٚپُکھ، نہ، أمِس آیت اللہ مکارم شیرازی چھا نیران پانہٕ؟ تَتہِ چھُ عوامَس اَتھِ کار۔ عوامٕچ کٲم چھَنہٕ حُجت بَنان کینٛہہ۔ اگر کُنہِ سیٖرتس فالو چھُ کرُن، سُہ چھُ متشرعان، سُہ چھُ عقلٲیی سیٖرت، نہ کہِ پرٛٮ۪تھ أکِس۔ طریٖقہٕ چھُ، بہتریٖن طریٖقہٕ تہِ چھُ اَمہِ کھۄتہٕ۔ بہتریٖن طریٖقہٕ تہِ چھُ۔ اگر أسۍ مانو تہِ، اَہن سا، ٹاس پھاٹُن ہسا، اَمہِ سۭتۍ چھُ باسان، کیٛاہ تام ہسا گوٚو۔ اَتھ چھِ سۄ جاے چُنٕنۍ، ییٚتنَس نہٕ لُکھ ڈِسٹٔرب گژھن کِہیٖنۍ، ییٚتنَس نہٕ بِچارٮ۪ن لُکَن پَلو دَزَن کِہیٖنۍ۔ کانٛہہ جاے دوٗر پَہمَن گوٚو، 5 مِنَٹ، 10 مِنَٹ ہسا دِتۍ اَسہِ آتش بٲزی سۭتۍ، درٛاو، نۄقصان واتہِ نہٕ کٲنٛسہِ۔ پَتہٕ ییٚلہِ واپَس آو، خوب، 13ہِم شب چھُ، عبادتُک شب چھُ، غیر از این کہ ولادت امیر المؤمنین، عبادتُک شب چھُ، ایام البیض چھُ، 2 رکعت نماز چھِ، یاسین و تبارک الملک چھُ پرُن، سورہ قل ہو اللہ احد ہٮ۪تھ۔ تتھ لگن 2 گٲنٛٹہٕ۔ 14ہمہِ چھِ 4 رکٲژ پرنہِ، 15ہمہِ چھِ 6 رکٲژ پرنہِ، کمرس گژھِ ڈۄکھ۔ استغفار چھُ۔ خوب، جشن تہِ چھُ مناوُن، اسہِ ہسا چھُ آز پنُن آغہٕ آمُت دُنیا۔ جشن چھُ معقوٗل طریٖقہٕ مناوُن۔ مومِنن کوٚر دعوت، وَل سا، یِمن دیُت کینٛہہ حلوہ پلوہ، بیٖٹھۍ منقبت ؤنۍ تِژھ یُس منقبت پوٗرٕ۔ علماہن کوٚر دعوت، تِم ونن سیرت امیر المومنین کیٛاہ چھُ۔ 12 بجن روزن تام تُلِو تُہۍ ترٛٹہٕ بوزُن زِ گٹہٕ گار، امہِ سۭتۍ کیٛاہ گژھِ؟ اتہِ نیرِ نہٕ کِہیٖنۍ۔ ما نیرِ۔ ساسہٕ بٔدِس رۄپیَس بنٲیِو تُہۍ کیک، امہِ سۭتۍ کیٛاہ گژھِ؟ اگر أسۍ چھِ تیٚلہِ اقتصٲدی لحاظ ٹھیٖک، ییٚلہِ أسۍ کیک بناوو ساسہٕ بٔدِس رۄپیَس، تیٚلہِ چھِ أسۍ بہتر۔ امیر المومنین سٕنٛدِ طرفہٕ ہسا کرو أسۍ جمع، اَسہِ ہسا سمے 50,000 رۄپیہِ، 60,000 رۄپیہِ، 30,000 رۄپیہِ۔ اَسہِ ہسا چھُ محلس منٛز سٹوٗڈنٹ، أمِس نسا چھُنہٕ فیٖس، یہِ کرون سپانسر بے نام امیر المومنین۔ اصل۔ ضروٗری چھُنہٕ کیک ژَٹُن کینٛہہ۔ ییٚتہِ ہسا چھِ اَسہِ مۄنٛڈ مسکیٖن کانٛہہ۔ آز ہسا أسۍ چھِ دِل کھول کے، چوٗنٛکہِ أسۍ چھِ خۄش، آغہٕ چھُ آمُت آزٕ یَتھ دُنیاہَس منٛز، أسۍ چھِ خۄش۔ کٲنٛسہِ اگر 100 منٛگو، سُہ دِوان 200۔ اَسہِ ہسا کوٚر جمع، بنامِ امیر المومنین ہسا کوٚر اَسہِ أمِس مدد۔ أمِس اوس نہٕ باتھ روٗم، باتھ روٗم دیُتُس بنٲیِتھ۔ أمِس اوس نہٕ مکانس مثلاً کانٛہہ چیٖز، سُہ دیُتُس أنِتھ۔ کانٛہہ یتیٖم کوٗر چھِ، أمِس ہسا اوس نہٕ، أمِس خٲطرٕ اوٚن جہیزی۔ اتھ کٔرِو تُہۍ بالکل پرچار اصل پٲٹھۍ، ژوٗرِ مہٕ تھٲیِو۔ آز 13ہمہِ شبہٕ، شبِ ولادت یا روزِ ولادت امیر المومنین ہسا کوٚر اَسہِ اکھ فنکشن۔ اتھ منٛز ہسا أنۍ نعت خوان، منقبت خوان، اَسہِ ہسا پوٚر، اَسہِ ہسا گوٚو دِل بڑٕ محظوٗظ۔ عٲلِم ہسا أنۍ، تِمو کٔر سیرتِ امیر المومنین، کلامِ امیر المومنین، نہج البلاغہ گٔے زِندٕ، یۄس نہٕ أسۍ پتہ وتہ چھِ کِہیٖنۍ۔ خطبہٕ آو اتنس پرنہٕ، بہتریٖن۔ پتہٕ ہسا سۄمبرٲے پونٛسہٕ، کینٛہہ چیٖز دیُت اَسہِ مومِنن تبرکن کھیوٚن، بنامِ امیر المومنین۔ مگر محلس منٛز ہسا چھُ اَسہِ اکھ ضروٗرت مند، تٔمِس ہسا کوٚر اَسہِ یِتھ کٔنۍ، کٔرِوُس أتی، کٕہٕنۍ مسلہٕ چھُنہٕ۔ بہتریٖن۔ گوٚو کہِ شعوٗر۔ پگاہ ہسا انشاءاللہ نَیہِ ؤری ہسا کرو أسۍ، اَسہِ چھُ اُمید مومِنیٖن یِمو 100 رۄپیہِ دِن، تِم دِن نَیہِ ؤری 500۔ اگر اَسہِ آز 50 سمے، تَمہِ دۄہ سمے اَسہِ 1.5 لچھ۔ أسۍ ہسا کرو کٲم، تَمہِ دۄہ تُلو أسۍ بوٚڑ کانٛہہ پروجیکٹا کینٛہہ۔ أسۍ ہسا کرو بنامِ امیر المومنین، ناو تھاووس امیر المومنین۔ اتھ کیٛاہ چھُ مسلہٕ، کیٛاہ چھُ؟ خوشی مناوُن چھا نہٕ گۄناہ؟ طریٖقہٕ چھُ مُشکِل۔ وۄنۍ چھِ مےٚ أڑۍ فون کران، "جناب، کیک ژَٹُن کیٛاہ چھُ؟" مےٚ بہٕ کیٛاہ وَنہٕ؟ وۄنۍ کَتھ تحریر الوسیٖلَس منٛز وٕچھ بہٕ تہِ کیک ژَٹُن کیٛاہ چھُ؟ شاید خودِ خود کیک ژَٹنَس مُشکِل آسہِ نہٕ، مگر ییٚمہِ ساتہٕ أسۍ پرٛیورٹایز کَرو، ترجیحات ییٚلہِ أسۍ دِمو، کیک ژَٹنہٕ کھۄتہٕ چھُ بدل چیٖز۔ وۄنۍ چھُ ٹھیٖک، بہٕ بَناوٕ کیک، وۄنۍ کَتہِ تام گوٚو شہرت، کَتہِ تام ہسا بَنوو 50,000، کَتہِ تام ٲسۍ نفر پانٛژھ مَرٕ، سُہ بوٚڑ کیک آیہِ پَکناوان۔ وۄنۍ بہٕ ہٮ۪کہٕ نہٕ تہِ ؤنِتھ کینٛہہ، سُہ ہیٚکِو تُہۍ ؤنِتھ۔ مےٚ وٕچھ زٕ ژور نفر اَتھَس کٮ۪تھ تُلان، ذوالفقارا اوس تَتھ بَنٲیِتھ منٛز باگ۔ خوشی مناونَس چھُنہٕ کانٛہہ عٲب۔ أسۍ کَرو کٲم، ییٚمہِ ساتہٕ امیر المومنین سٕنٛدِ ولادت سۭتۍ کٲنٛسہِ ضروٗرت مندس کانٛہہ ضروٗرت گژھِ، تتنس بٲگرٲیِو تُہۍ کیک تہِ، خوشی چھُ، کینٛہہ چھُنہٕ، مسلہٕ چھُنہٕ۔ مگر کیک چھُنہٕ سون مقصد کینٛہہ، اَسہِ چھُنہٕ مقصد، أسۍ چھِ بناوان مقصد یِہوٚے، اَسہِ چھُنہٕ مقصد یہِ۔ بیٚیہِ وٕچھُم کتہِ تام سٹیجس پٮ۪ٹھ کھٔسِتھ تڑا تڑا، بہٕ اوسُس پیاران سٹیج کر پیٚیہِ، بۄنہٕ ما چھُ آسان تیوٗت طوفانا کینٛہہ۔ امام خمینی رضوان اللہ تعالیٰ علیہ فرماوان کہِ عزادٲری یُس تُہۍ کران چھِو، یہِ کٔرِو تُہۍ پننہِ ٹریڈِشن حساب، بیٚیہِ سُنٛد ٹریڈِشن مہٕ أنِو اتھ منٛز کینٛہہ۔ یا چھُنہٕ اَسہِ خوشی مناونُک کانٛہہ طریٖقے، لہذا چھِ أسۍ ہورٕ تھپھ دِوان ہُمن، یورٕ تھپھ، پتہٕ ٲسۍ گژھان منٛزٕ باگ یِمے عجیٖب غریٖب، نہ ٲسۍ آسان ہُہٕنٛدۍ، اَسہِ ما تگان پتہٕ تہِ تہِ کرُن کِہیٖنۍ، ٲسۍ آسان مٔنٛزۍ کران، دپان ایران چھِ کران یِتھ کٔنۍ، دِوان سُہ تہِ تگان کِہیٖنۍ، دپان فلٲنۍ جایہِ چھِ کران یِتھ کٔنۍ، دِوان سُہ تہِ نہٕ تگان کِہیٖنۍ۔ خوشی مناوٕنۍ چھَنہٕ کُنہِ جایہِ غلط کینٛہہ۔ بیٚیہِ خوشی آمدِ امیر المومنین، اَمہِ کھۄتہٕ بٔڑ خوشی کۄس چھِ؟ مگر یہِ امیر المومنین آو، سۭتۍ کُس روزٮ۪س؟ بِلاخرے وۄنۍ اوٚتانۍ آیووٕے نہٕ، چلو سہلٕے ہسا اوس، اَن پَڑھ تہِ اگر روزو پرواے اوس نہٕ۔ وۄنۍ آو، وۄنۍ ژوٚٹ کیک تہِ، وۄنۍ منوو بٔرٕتھ ڈے تہِ، وۄنۍ کوٚر ہیپی بٔرٕتھ ڈے ٹُو علی، یہِ تہِ کوٚر اَسہِ پانہٕ ؤنۍ۔ یہِ زہرٕ مار بوٚر شِکمَس تہِ، سورُے کینٛہہ کوٚر، ڈانس تہِ کوٚر۔ کَتہِ تانۍ اوس طوٗفان، تِم ٲسۍ اَڈسٕے منٛز درٛامٕتۍ ڈانس کَرنہِ۔ اللہ اکبر، تَتہِ اوس طوٗفان، دُہُے یوت اوس پٮ۪ٹھٕ کھوٚتمُت۔ وۄنۍ اوٚنوون، کوٚروٕ خوشی، وۄنۍ سۭتۍ کُس چھُس؟ ییٚلہِ أسۍ سینسس کرو، ییٚلہِ أسۍ ریشو وٕچھو، لِٹریسی ریٹ، أسۍ کَتہِ چھِ؟ آو کُس؟ مدینۃ العلمُک دروازٕ، باب العلم، آو باب الدین، آو دارالحکمتُک باب، باب الحکمہ۔ مناوان کم چھِ؟ ان پڑھ، 10ہمہِ پاس، 8مہِ فیل، مُشکِلی سان کوٚرمُت کیٛاہ تام، ہتو منٛز أکۍ کٔرمٕژ پوسٹ گریجویشن۔ یہِ تھووُکھ تَتہِ تہِ تنہٕے۔ محفل ییٚلہِ أسۍ بناوو بنامِ امیر المومنین، اَتہِ گژھِ محفل آسٕنۍ تِتھٮ۪ن نفرن ہٕنٛدۍ کہِ خۄدا رٔچھِنۍ، یِم اگر ییٚمہِ دُنیا منٛز گٔے، دُنیاہَس گژھِ گژھٕنۍ انہِ گَٹہٕ۔ تہِ گژھِ آسُن۔ ییٚلہِ تِہنٛز یہِ نیرِ نا، یہِ نیرِ، تَتہِ آسن بٔڑۍ بٔڑۍ انٹلیکچُولز بِہِتھ، تِہنٛدِ اَمہِ دٲنِش مندی تہٕ علمہٕ سۭتۍ آسہِ دُنیاہَس گاہ ووتمُت، دَپان نۄم چھِ مناوان امیر، أسۍ چھِنہٕ تَتھ منٛز کُنے۔ وۄنۍ چھِنہٕ أسۍ مناوان، نہ، اَسہِ چھُ مناوُن، اَسہِ چھُ قصد کَرُن۔ یا علی، آز چون زایہِ دۄہ، سانہِ محلٕچ حالت چھےٚ یہِ، اَسہِ بَنوو محلہٕ لیولہِ پٮ۪ٹھ آزٕ زایہِ دۄہ، سانہِ محلٕچ حالت چھےٚ یہِ۔ ڈرینیج سسٹم تہِ چھُنہٕ کِہیٖنۍ، وَتہٕ تہِ چھَنہٕ کِہیٖنۍ، ژھۄٹھ چھِ ترٛاوان نیٚبرٕ کَنہِ، شعوٗر تہِ چھُنہٕ کِہیٖنۍ، علم تہِ چھُنہٕ کِہیٖنۍ، کٔہۍ تام کٔہۍ تام چھِ زٕ گریجویٹ، کٔہۍ تام کٔہۍ تام چھُ اَکھ پوسٹ گریجویٹ، تٔمۍ سۭتۍ چھِ أسۍ علمہِ ہِنٛدۍ پٲٹھۍ أنٛدۍ أنٛدۍ پھیران۔ میٹرک فیل چھِ واریاہ، مِستٕرۍ کۭتیاہ، یِمو نہٕ پوٚرمُتُے، میکینِکل انجینئر بَنہٕ ہن، اَصٕل پٲٹھۍ کَران۔ أسۍ چھِ وعدٕ کران، نَیہِ ؤری ییٚلہِ ژےٚ نِش أسۍ یِمو، ییٚمہِ کھۄتہٕ آسو أسۍ بہتر۔ ییٚلہِ اقتصٲدی لحاظ بہتر گٔے، اوٚتانۍ اگر مےٚ 10 رۄپیَن ہُنٛد کیک ژوٚٹ، وۄنۍ ییٚلہِ مےٚ یہِ محلہٕ بَنیو لکھٕ پٔتی، اَتہِ چھِ سٲری لکھٕ، بہٕ کۭژَن ہُنٛد ژَٹہٕ؟ کۭتیَن ہُنٛد ژَٹہٕ؟ آز چھُس غریٖب، آز کوٚرُم جمع اورٕ یورٕ، رۄپیہِ 1000 سَمیوم، اوٚنُم کیک، اوٚنُم قہوٕ، بٲگرووُم۔ حالت چھَم نہٕ کینٛہہ۔ کوٚرُم وعدٕ امیر المومنس، نہ، اقتصٲدی حالت کر ٹھیٖک۔ نَیہِ ؤری چھِ مےٚ اَمہِ کھۄتہٕ 10 گنہٕ اقتصٲدی حالت ٹھیٖک، کیک بَڑِ نا؟ یہِ چھِ سیٚز کَتھا۔ بہٕ چھُس نہٕ کِہیٖنۍ، کیک چھُس نہ یوٗتاہ۔ ہُم دَپان، "ہتا یارا، ژےٚ نَے چھُے نہٕ گَرِ کِہیٖنۍ، ژٕ کیٛاہ کَران یہِ؟" العلم سلطان، العلم سلطان۔ علم چھُو تۄہہِ سلطنت کرناوان۔ ییٖتِس کالس نہٕ تُہۍ علم حٲصِل کٔرِو، تُہۍ ہیٚکِو نہٕ سلطنت کٔرِتھ کینٛہہ۔ تہٕ ٲخری قول از امیر المؤمنین علیہ السلام، یہِ چھُسو بہٕ تۄہہِ اتھ تناظرس منٛز، أسۍ چھِ ونان، أسۍ چھِ کیٛاہ؟ شیعہ امیر المومنین، أسۍ چھِ پیروکار امیر المومنین۔ مےٚ چھُ اکثر ییٚتنس تۄہہِ برونٛٹھ کنہِ دوٚپمُت، محب چھِ سٲری۔ محب آسُن چھُنہٕ شیعن خٲطرٕ طرۂ امتیاز۔ شیعہ چھُ بنیومُت محب ٲسِتھ، سُہ بنیو گۄڈٕ محب، پتہٕ بنیو شیعہ۔ أڑۍ چھِنہٕ شیعہ، تِم چھِ محب۔ أسۍ چھِ شیعہ۔ دوٚیِم، کن للظالم خصما وللمظلوم عونا۔ یہِ کٔمِس وَنان؟ کٔمِس حُکُم کران؟ پننٮ۪ن اولادن۔ دپان چھُکھ، یہِ واتنٲیزیو یہِ وصیت میانٮ۪ن شیعن کِتھ۔ ییٚلہِ تُہۍ وٕچھِو کُنہِ جایہِ ظٲلِم، تٔمِس خلاف روٗزیو استاد۔ ییٚلہِ تُہۍ مظلوٗم وٕچھزیو، تٔمِس بِہزیو یٲری کرنہِ۔ بیٚیہِ جایہِ فرمان، بڑٮ۪ن گۄناہن ہٕنٛدٮ۪ن کفارن منٛز چھُ یہِ کہِ تُہۍ کٔرِو أکِس مظلوٗمس داد رٔسی۔ اکھ آسٮ۪کھ مظلوٗم بنوومُت، تٔمِس کٔرِو داد رٔسی، ظٲلِم سٕنٛدِ خلاف روٗزِو کھڑا۔ اصلاً تُہنٛز زندگی گژھِ تِژھ آسٕنۍ، ظٲلِم گژھِ نہٕ جُرتھٕے کرُن تُہنٛدِس علاقس منٛز زندگی کرنس۔ تُہنٛد وجوٗد گژھِ خطرٕ بنُن ظٲلِمس خٲطرٕ۔ عملی شکل چھنا اتھ یِہے؟ تُہنٛد وجوٗد گژھِ بنُن خطرٕ ظٲلِمس۔ مظلوٗمس گژھِ تُہنٛد ڈُکھ روزُن۔ تُہۍ گٔژھِو تِژھ زندگی کرٕنۍ۔ أسۍ چھِ وٕچھان وٕنکیٚس ایران۔ ایرانس منٛز چھُ اکھ یہِ، دُنیاہس منٛز ییٚتہِ تِم مستضعف، امام خمینی رضوان اللہ تعالیٰ فرماوان، ایران نسا چھُنہٕ ایرانین ہُنٛد کینٛہہ، ایران چھُ مستضعفن ہُنٛد۔ یِمن مظلوٗم آیہِ واقع کرنہٕ، یِمن بِچارٮ۪ن سورُے کینٛہہ نیوٗکھ، تِمن چھُ ڈُکھ کُس؟ ایران۔ کیازِ چھُکھ؟ اگر تِمو انقلاب اوٚن نہج البلاغس پٮ۪ٹھ، تِمن چھُ حکوٗمت تہِ کرٕنۍ نہج البلاغس۔ اگر تِمو انقلاب اوٚن بنامِ امیر المؤمنین، حکوٗمت تہِ چھکھ کرٕنۍ بنامِ امیر المؤمنین۔ تِمن چھِ کوٗشِش کرٕنۍ، یِتھ کٔنۍ امیر المؤمنین علیہ الصلوۃ والسلام یژھان چھُ، حکوٗمت علوی گٔژھ آسٕنۍ، تٔتھۍ وتہِ منٛز چھُ اَسہِ پکُن۔ تتھ چھُ اکھ یِہوٚے، یُس تہِ کانٛہہ ظٲلِم آسیو، تٔمِس خلاف روٗزیو کھڑا، ولو کہِ پانہٕ گژھیو نۄقصان، یُس تہِ کانٛہہ مظلوٗم آسیو، تٔمِس کٔرۍزیو یٲری۔ ژھٲنٛڈتوکھ تُہۍ ظٲلِم تہٕ ژھٲنٛڈتوکھ تُہۍ مظلوٗم۔ لۄکچہِ لیولہِ پٮ۪ٹھ تا بجہِ لیولہِ پٮ۪ٹھ۔ اگر یتھ کیٹگری منٛز أسۍ گژھان چھِ کہِ أسۍ چھِ تِمن مظلوٗمن حمایت کران تہٕ ظٲلمن چھِ نفرت کران، أسۍ چھِ تیٚلہِ شیعہ امیر المومنین۔ اگر نہٕ کران چھِ، تیٚلہِ کیٛاہ چھِ أسۍ؟ یہِ ہن ونہٕ نہٕ بہٕ کینٛہہ، یہِ ہن ؤنِو تُہۍ پانہٕ۔ اَسہِ چھُ پگاہ استاد گژھُن، ییٚلہِ محشرس منٛز سٲری وۄتھن، پتہٕ دپن، ہے، وۄنۍ کٔرِو سا یِمن کیٹگری حساب۔ کیٛازِ ییٚتہِ گٔے سٲری اِکوٹ۔ وۄنۍ وٕچھُکھ، دوٚپُکھ، تۄہہِ کُس کُس امام اوسوٕ؟ یِم کٔڑِوُکھ تُہۍ پننٮ۪ن پننٮ۪ن امامن سۭتۍ تُلِوُکھ تھوٚد۔ اَسہِ کیٛاہ چھُ اُمید؟ اَسہِ تُلن امیر المومنین۔ امیر المومنین فرمایہِ تیٚلہِ، پروردگارا، نوٚم کتھ گٔنٛڈِتھکھ میانہِ وتہِ؟ یِم ٲسۍ باقین ونان، یِم ٲسۍ ممبرن پٮ۪ٹھ کھسان باقین ونان۔ یِم ٲسۍ بحث لاگان باقین دیٖنن سۭتۍ، تِمن ونان، سون علی گوٚو یہِ۔ باقٕے پٔکۍ نہٕ یِم کُنہِ تتھ وتہِ پٮ۪ٹھ، یِم کرکھ ژٕ تِمنٕے سۭتۍ، یِہُنٛد یِمن محبت دِلس منٛز اوس۔ صاف تہٕ شفاف۔ امیر المومنینس سۭتۍ أسۍ چھِنہٕ وَنان ظُلُم گوٚو امیر المومنین سۭتۍ تَمہِ دۄہ، نہ، ظُلُم گوٚس وٕنکیٚس، ظُلُم گوٚس وٕنکیٚس۔ کُنہِ مظلوٗم قومس سۭتۍ اِستاد روزُن، تتھ حمایت کرٕنۍ، یہِ چھُ تشیعُک بُنیاد۔ تُہۍ ہیٚکِو نہٕ تشیعس نِش یِم چیٖز چھیٖنِتھ تیٖتِس کالس، ییٖتِس کالس تشیع چھُ۔ اَمہِ دۄہ بہٕ دَپان، بہٕ نسا چھُس نہٕ شیعہ کینٛہہ، تُہۍ ہیٚکِو مےٚ نِش کانٛہہ تہِ چیٖز ایکسپیکٹ کٔرِتھ، تۄہہِ نِش ہٮ۪کن کانٛہہ تہِ چیٖز توقع تھٲوِتھ۔ تۄہہِ برونٛٹھ کنہِ ژٹن کٲنٛسہِ کلہٕ، تُہۍ کٔرِو نہٕ تہِ۔ کیٛاہ سا، أسۍ چھِنہٕ شیعہ۔ ییٖتِس کالس تُہۍ شیعہ چھِو، تُہۍ ہیٚکِو نہٕ یہِ کٔرِتھ کینٛہہ۔ یہِ چھُ ضروٗری۔ لہذا أسۍ اگر کُنہِ قومس چھُ ظُلُم گژھان، أسۍ اگر تتھ پٮ۪ٹھ آواز تُلان چھِ، مثلاً فلسطیٖن چھُ، باقٕے باقٕے، کمہِ خٲطرٕ؟ چوٗنٛکہِ اَسہِ چھُ اِمام، اَسہِ چھُ تٔمۍ سٕنٛدِ وَتہِ یُن، أسۍ گژھو تٔمۍ سٕنٛدِس دامنس یِنۍ گنٛڈنہٕ، أسۍ گژھو تٔمۍ سٕنٛدِس اَتھ دیوانس منٛز سون ناو گژھِ ثبت گژھُن۔ سُہ گژھِ تیٚلہِ، ییٚلہِ أسۍ تٔمۍ سٕنٛدٮ۪ن چیٖزن پٮ۪ٹھ۔ وۄنۍ اگر تُہۍ ؤنِو نہ، تُہۍ روٗزِو علی ابن ابی طالب سٕنٛدۍ شیعہ تہِ، ظُلُم تہِ گژھِ، کتھ تہِ مہٕ کٔرِو کِہیٖنۍ، بے شعوٗری گژھِ، کتھ مہٕ کٔرِو کِہیٖنۍ، لااُبٲلی، بے راہ روی گژھِ، کتھ مہٕ کٔرِو کِہیٖنۍ، اصلی چھُنہٕ شیعہ۔ سیوٚد تہٕ صاف، یہِ چھُنہٕ شیعہ۔ نوٚو اکھ چیٖزا درٛاو بیٚیہِ، تتھ پٮ۪ٹھ یُس وۄتھِ، تِم گژھن شیعہ آسٕنۍ۔ یہِ چھُنہٕ ضروٗری تٔمۍ آسہِ پوٚرمُت اشہد ان علی ولی، یہِ چھُنہٕ ضروٗری شیعہ، یعنی ضروٗری چھُنہٕ تٔمۍ آسہِ کلمہٕ پوٚرمُت، سُہ آسہِ کردار سۭتۍ تیُتھُے۔ تہٕ مُمکِن چھُ پگاہ تُلہِ امیر المومنین، تٔمِس دَپٮ۪س، نہ، ظٲہِرن اوس نہٕ یہِ شیعن منٛز نہ زامُت، نہ ٲس أمۍ زندگی کٔرمٕژ، مگر کردار أمۍ سُنٛد اوس میانٮ۪ن شیعن، لہذا یہِ چھُ مےٚ سۭتۍ۔ تہٕ یورٕ چھِ درجن واد تِم، یِم زامٕتۍ ٲسۍ، روزان ٲسۍ، لسان بسان ٲسۍ، زندگی ٲسۍ کران شیعن ہٕنٛدۍ پٲٹھۍ، مگر یِم گٔے تُلٕنۍ، یِم گٔے چھکٕنۍ اوکُن۔ کیازِ یِم چھِنہٕ پیروکار کِہیٖنۍ۔ نٔے نٔے چیٖز، نٔے نٔے چیٖز۔ حالانکہ خۄدایَن اگر برونٛٹھ کُن توفیٖق دیُت، تِم وَنو بہٕ۔ یہِ کیازِ چھِ دَگ اَسے؟ سٲری وَنان، ہے، أسی کیازِ کَرو؟ ہا، خۄب، تُہۍ ترٛٲوُن امیر المومنین، تۄہہِ چھُنہٕ کِہیٖنۍ کَرُن۔ تہٕ ٲخری نُقطہٕ، ماہِ رجب۔ ماہِ رجب چھُ اکھ پَنُن اکھ عظمت چھِ اَتھ۔ ماہِ رجبس چھِ پَنُن اکھ عظمت۔ تہٕ پتہٕ چھس یہِ عظمت بڑان، ییٚلہِ یتھ منٛز یِمن ائمہ اطہارن یا شہادت یا ولادت یِوان چھِ۔ مثلاً آز راتھ اوس ولادت امیر المومنین۔ رجب اوس برونٛٹھ پٮ۪ٹھے ماہِ خدا، مبارک، متبرک، حرام رٮ۪تو منٛز عبادت اتھ منٛز کرٕنۍ۔ جٲہلیتس منٛز تہِ ٲسۍ کینٛہہ چیٖز، تِم کرٕ بہٕ اختصاراً عرض۔ اما ییٚلہِ یِم چیٖز آے، امہِ سۭتۍ بڑیو۔ مثلاً پگاہ چھُ روزِ وفات جناب زینب کبریٰ سلام۔ یِم چھِ اَسہِ بنان توسل۔ انشاءاللہ خۄداے دِیِن توفیٖق، پگاہ چھِ ییٚتہِ مجلس یِتھَے کٔنۍ، نٮ۪مازِ برونٛٹھ آسہِ ذٲکِر اکھ، سُہ پرِ مرثی، تَمہِ پتہٕ آسہِ نٮ۪ماز، تَمہِ پتہٕ آسہِ مجلس۔ تہٕ یہِ چھُ ضروٗری، اَسہِ چھِ یِم یاد کرٕنۍ، کیٛازِ اَسہِ چھُ یِموٕے سۭتۍ۔ تہٕ یِمن کُن توسل کٔرِتھ یَتھ ماہِ رجبٕکۍ یِم نعمات و برکات، تِم چھِ اَسہِ گژھان شٲمِلِ حال۔ ماہِ رجب چھُ ماہِ دعا، ماہِ استغفار۔ مگر اکھ چیٖز شاید آسیو تۄہہِ بوٗزمُت، خۄدا کٔرِنۍ درجات عٲلی آغہٕ صٲبس، شاید ما آسنو ووٚنمُت۔ ماہِ رجب چھُ ماہِ نفرین۔ نفرین چھِنہ کٲنٛسہِ کران؟ لعنت۔ ماہِ رجب چھُ تَمہِ خٲطرٕ تہِ۔ جٲہلیتس منٛز اوس اکھ رِواج اَمہِ برونٛٹھ، اگر کٲنٛسہِ پٮ۪ٹھ ظُلُم گژھِ ہا، تِم ٲسۍ دَپان، أسۍ کرو نہٕ دعایہِ بد کینٛہہ، ییٖتِس کالس نہٕ رجب یی۔ ییٚلہِ رجب یِیہِ، تیٚلہِ کرو أسۍ دعایہِ بد۔ اسلام برونٛٹھ۔ تہٕ یہِ دعایہِ بد اوس قبوٗل گژھان۔ اقبال الاعمال چھِ کِتاب سید ابن طاووس علیہ رحمہ والرضوان سٕنٛز۔ اقبال الاعمال، تَتھ منٛز چھِ رٮ۪تن رٮ۪تن ہٕنٛز فضیلت لیکھِتھ۔ یِمن اگر آسہِ یا اردو پٲٹھۍ وٕچھزیو، انٹرنیٹس پٮ۪ٹھ چھُ سُہ، تَتھ منٛز وٕچھزیو تُہۍ ماہِ رجب۔ تٔمۍ چھِ کینٛہہ قصہٕ لیکھمٕتۍ تَتھ منٛز، نہ ماہِ رجب۔ مثلاً اکھ قصہٕ چھُ لیوٚکھمُت، اکھ آو وٕچھُکھ أکِس جایہِ، تٔمِس آسہٕ نرِ زنٛگہٕ پھٕٹرِتھ، سُہ اوس زٔمیٖن گیٖر گوٚمُت، تٔمِس اوس بیٛاکھ تُلان۔ تہٕ وۄنۍ آو آر اَڑٮ۪ن، دوٚپُکھ، ہے، أمِس کیٛاہ دٔلیٖل؟ أمِس کیٛاہ گوٚمُت؟ دوٚپُکھ، ہے، تۄہہِ چھو نا پتہ؟ دوٚپُکھ، نہ۔ دوٚپُکھ، ہے، جٲہلیتس منٛز اوس، یِم ٲسۍ 10 بٲے، یِمو کوٚر ظُلُم أکِس نفرس۔ تہٕ ییٚلہِ نہٕ تٔمۍ بِچارن ہیوٚک پانس دِفاع کٔرِتھ، تٔمۍ ووٚن، دوٚپُس، خۄدایا، وۄنۍ وٲتِن رجب، بہٕ کرٕ أمِس بد دُعا۔ تٔمۍ کوٚر بد دُعا کہِ خۄدایا، یِم نَو بٲے مٲرۍزٮ۪کھ، یِمن نیٖزِ سورُے مال وال، نَو بٲے گژھن نابوٗد، اکھ تھٲیزٮ۪ن زِندَے، مگر سُہ تھٲیزٮ۪ن، سُہ گژھِ نہٕ زٔمیٖن پٮ۪ٹھ ہٮ۪کُن ؤتھِتھ تھوٚد، تٔمِس گژھِ بیٚیہِ سٕنٛز آسٕنۍ ضروٗرت، سُہ گژھِ نہٕ پانہٕ ہٮ۪کُن تھوٚد کینٛہہ، تاکہِ سُہ وٕچھِ یہِ تِمو کیٛاہ کوٚر۔ ماہِ رجب آو، تٔمۍ کوٚر دُعا۔ نو موٗدۍ، اکھ روٗد۔ یُس یہِ اکھ روٗد، یہِ روٗد برابر، أمِس اوس بیٛاکھ تُلان، بیٛاکھ ترٛاوان۔ یہِ اوس پرٛٮ۪تھ دۄہ کران تمنایہِ مرگ۔ لہذا چھِ دپان یِم علماء تہِ چھِ فرماوان، اگر کٲنٛسہِ نفریٖن کرُن آسہِ، دعایہِ بد کرُن آسہِ، ماہِ رجب چھُ تٔمِس خٲطرٕ بہتر۔ خدایا قسم چھِ ییٚمے ماہِ رجب۔ ییٚتہِ کُنہِ جایہِ اسلامن تہٕ مسلمانن ہُنٛد دشمن چھُ، خدایا، اگر نہٕ ہدایتس قٲبِل چھُ، سُہ کرُن نیست تہٕ نابوٗد۔ خدایا، بحق ماہِ رجب، اسرائیل کرُن نیست تہٕ نابوٗد۔ خدایا، بحق ماہِ رجب، یِم تہِ یتھ لباسس منٛز، یتھ شکلہِ منٛز، یتھ جایہِ رُت چھُنہٕ کانٛہہ چھان مسلمانن خٲطرٕ، ظُلم چھِکھ کران کُنہِ تہِ طریٖقہٕ، خدایا، تِم کرُکھ نیست تہٕ نابوٗد۔ ربنا تقبل منا إنك أنت السميع۔ إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه۔ اللهم عجل فرج ولينا صاحب الزمان۔ اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه۔ اللهم اجعلنا من المستشهدين بين يديه۔ الٰہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق مولود کعبہ امیر المؤمنین علیہ الصلوۃ والسلام، سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق علی ابن ابی طالب علیہ الصلوۃ والسلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ خداوندا، بحق مولای کائنات امیر المؤمنین علیہ الصلوۃ والسلام، اسہِ پٮ۪ٹھ کر رحمتُک باران نٲزِل۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق امیر المؤمنین ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مؤمنات، تِم پننہِ جوارس کُن نیتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ذکور و اناث، تِم پننہِ جوارس کُن نیتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، بحق امیر المؤمنین آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورة الفاتحہ التماس دعا۔